بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده ورسوله وحبيبه وخليله محمد وعلى آله وصحبه وسلم، وبعد. بہرحال، یِم اَسہِ پٔتِم زٕ کلاس گٔے، تِمن دۄنوٕنی کلاسن اندر اوس اَسہِ یُس پرائمری مرحلہٕ چھُ تِمن اشخاصن خٲطرٕ کہِ یِم نہٕ قرآن پرُن چھُ بالکل زانان کِہیٖنۍ، یِتھ پٲٹھۍ ابتداہس منٛز تہِ بیان آو کرنہٕ کہِ یِم کم از کم اردو چھِ ہٮ۪کان پٔرِتھ لیکھِتھ، اور تِہنٛدِ خٲطرٕ یِم کینٛہہ ٹِڈبِٹس اختصار سان اَسہِ ابتداہس منٛز بیان کوٚر کہِ تتھ منٛز آیہِ یہِ سیٚدِ سیوٚد کٲشِر اسلوب استعمال کرنہٕ، تاکہِ اکھ طالبِ علم ییٚمِس واریاہ کالہٕ پٮ۪ٹھ چھُ قرآن پرنس کُن نہٕ ذہن تھوٚومُت کِہیٖنۍ، تہٕ وۄنۍ اگرے پتہٕ دیر آید درست آیدٕے صحیح، تہٕ تاکہِ اختصار سان ہیٚکہِ سُہ جلدی ہیٚچھِتھ کہِ کِتھ پٲٹھۍ چھُ اَسہِ قرآنِ کریٖم سمجھُن حظ۔ تہٕ اگرچہِ اَسہِ اوس پننہِ جایہِ کہِ یُس اَسہِ پَنُن لۄکُٹ مۄکُٹ اکھ ییٚتٮ۪ن تجویٖدُک کلاس، مخارجن ہُنٛد کلاس انشاءاللہ پانہٕ ؤنۍ پَرو، اور سُہ چھُ پَرُن تہِ اَسہِ انشاءاللہ۔ أزۍ گژھِ تَمِچ کمنٹس بإذن اللہ عز وجل۔ البتہ یِم اَسہِ یِم پٔتِم زٕ درس پانہٕ ؤنۍ بوٗزۍ، تہٕ تَمِچ تطبیٖق چھِ گۄڈٕنٮ۪تھ کَرٕنۍ، کیٛازِ یُس اَسہِ پَتہٕ جوڑ وۄنۍ تَتھ پانہٕ ؤنۍ چھُ دیُن، تہٕ سُہ گژھِ انشاءاللہ آز اَسہِ بإذن اللہ یہِ ہسا یہِ واضح گژھُن حظ، انشاءاللہ المستعان۔ طیب۔ کینٛہہ چھُنہٕ پرواے حظ۔ اوترٕ لٹہِ پڑیو اَسہِ، اگر تۄہہِ یاد آسہِ، یہِ ہسا یہِ، یِم اَسہِ حرکات آسہٕ، زبر، زیر، پیش، کھڑا زبر، کھڑا زیر، کھڑا پیش، بیٚیہِ اوس اَسہِ یہِ دُ زبر، بیٚیہِ اوس اَسہِ یہِ، کوٚر یہِ چھُ ڈِفرنٹ، ایٚکچُوَلی چھُ یِہوٚے۔ یہِ چھُنہٕ خراب کینٛہہ، یِہوٚے یَتھ کٔرِو رِفِل گژھان۔ طیب، دُ زبر، یِتھے یَتھ سۭتۍ کیپ۔ دُ زبر، دُ زیر تہٕ دُ پیش۔ سُہ تہِ پوٚر نا اَسہِ حظ اوترٕ؟ گوٚو دۄن زبرن کۄس آواز چھِ اَسہِ نیران؟ اگرے مطلب باہس پٮ۪ٹھ کَنہِ آسان زٕ زبر، أسۍ کیٛاہ وَنو تَتھ؟ با دُ زبر، بن۔ با دُ زبر، بن۔ تا دُ زبر، تن۔ ثا دُ زبر، ثن۔ جیم دُ زبر، جن۔ پوٚر نا اَسہِ اوترٕ اختصار سان؟ یِتھے پٲٹھۍ اگرے زٕ زیر آسن، مطلب با دُ زیٖر، بِن۔ تا دُ زیٖر، تِن۔ ثا دُ زیٖر، ثِن۔ جیم دُ زیٖر، جِن۔ کُنہِ تہِ حرفس پٮ۪ٹھ ییٚلہِ تتھ زٕ زیرٕ آسن، گوٚو اَکہِ زیرِ تہٕ نوٗن سکوٗن سان ایڈ کرُن تتھن، تہٕ سُہ چھُ تمیُک آواز نیران۔ سُہ گوٚو نا پٔتمہِ لٹہِ اَسہِ یہِ ہسا یہِ واضح حظ۔ مثال کے طور پر، اگر بہٕ لیکھٕ ییٚتٮ۪ن مثال کے طور پر، یہِ کیٛاہ چھُ؟ جیم۔ اتھ تھاوٕ بہٕ تَلہٕ کَنہِ زٕ زیرٕ۔ اگرے اَکٕے زیر آسہِ، یہِ کیٛاہ گوٚو؟ جیم زیٖر۔ شاباش۔ جِ۔ اَسہِ چھُ پوٚرمُت پٔتمہِ لٹہِ، اگر ہسا اَسہِ آسہِ جیم، بیٚیہِ آسہِ، اَسہِ چھُنا یہِ سکوٗن پٔرمٕژ کہِ یَتھ حرفَس پٮ۪ٹھ یہِ سکوٗن چھُ آسان، یہِ چھُ آسان کَتھ ماتحت؟ پننِس بٕتھمِس حرفَس۔ گوٚو نوٗنَس چھُ سکوٗن، یہِ چھُ نوٗن ماتحت کَتھ؟ جیٖمَس۔ اور جیٖمَس چھِ پَنٕنۍ زیر، جیٖم زیٖر جِ۔ مگر نوٗنَس کیٛاہ چھُ کَران کٲم؟ نوٗن چھُ أمِس وَنان، مےٚ پٮ۪ٹھ کَر ژٕ سکوٗن اختیار، مےٚ پٮ۪ٹھ ٹھہراو کَر ژٕ مےٚ اختیار۔ مےٚ چھِنہٕ زبر زیر پیش پَرٕنۍ، البتہ مےٚ پٮ۪ٹھ کَر ژٕ ٹھہراو اختیار۔ أسۍ کیٛاہ پَرو تیٚلہِ؟ جیٖم نوٗن زیٖر جِن۔ پَرو نہ حظ؟ جِن۔ نوٗنَس پٮ۪ٹھ کَرو أسۍ سکوٗت اختیار، مطلب یعنی اَتھ پٮ۪ٹھ رُکے أسۍ، رُکے مُراد گوٚو آواز پننہِ دِژ ٹھہراو، تٔتھۍ چھِ أسۍ وَنان سکوٗن، جِن۔ نعم۔ اور یہِ جِن کَتھ برابر چھُ؟ اگرے بہٕ یَتھ تھاوٕ زٕ زیرٕ ییٚتٮ۪ن حظ، یا یِتھ پٲٹھۍ لیکھٕ بہٕ ییٚتٮ۪ن، یہِ تہِ، یہِ چھُنہ ہِشی کَتھ حظ، جیٖم دُ زیٖر جِن۔ گوٚو، آز چھِ أسۍ اِنشاءاللہ تطبیٖقی کلاس بإذن اللہ۔ آز چھِ أسۍ تھوڑا بہت سورۃ الفاتحہ رَژھ کھنٛڈ لیکھو أسۍ، یا سورُے تہِ لیکھو تہٕ پَتہٕ پَرو تہِ بإذن اللہ، تاکہِ یِم اَسہِ طُلاب چھِ، یِم ہیٚچھن اَسہِ کِتھ پٲٹھۍ چھِ حروٗف پانہٕ ؤنۍ جوڑٕنۍ آسان، دۄن زبرن، دۄن زیرن، دۄن پیشن۔ اچھا، دۄن پیشن اگر أسۍ کَتھ کَرو، یہِ چھُ اَسہِ مثال کے طور پر لام، لام دُ پیش لُن۔ یہِ کَتھ برابر چھُ؟ اَکھ لام، بیٚیہِ چھُس نوٗن سکوٗن سۭتۍ۔ یعنی دۄن زبرن، دۄن زیرن، دۄن پیشن۔ اصل چھُ آسان یہِ اَکٲے زبر، اَکٲے زیر، اَکٲے پیش، مگر اتھ چھُ آسان نوٗن سکوٗن وول سۭتۍ۔ تُہۍ تھٲیِو بہٕ پننِس تصورس اندر کہِ وۄنۍ دوٚپُکھ، ہے، وۄنۍ کتہِ گوٚبراوو أسۍ یوٗتاہ، أسۍ لیکھو نوٗن، پتہٕ لیکھو سکوٗن سۭتۍ، أسۍ لیکھو تمہِ بجایہِ زٕ زبرٕ، مۄکلیو قصے، اَسہِ چھُنہٕ پتہٕ ہُہ نوٗن ساکن، نوٗن سکوٗن سان لیکھنٕچ ضروٗرت کِہیٖنۍ۔ واضح گوٚو تۄہہِ حظ؟ اور یہِ لَگہِ تۄہہِ اِنشاءاللہ برونٛہہ کُن گرٛیمرَس اندر ضروٗرت۔ ییٚتٮ۪ن أسۍ تہِ بیٚیہِ أسۍ وٕچھو نا زٕ زبرٕ، مثال کے طور پر با، یِتھ پٲٹھۍ مےٚ لیوٚکھ وٕنۍ با دُپیش، مثلاً بۄن، یِتھ پٲٹھۍ تہِ ہٮ۪کو دُپیش لیکھِتھ أسۍ، اور یِتھ پٲٹھۍ تہِ ہٮ۪کو أسۍ دُپیش لیکھِتھ، اکھ اُلٹہٕ پیش، اکھ یِتھ پٲٹھۍ پیش۔ تہٕ یہِ پٔتمہِ لٹہِ تہِ بیان کَرے مےٚ، با دُپیش بُن، با دُزیٖر بِن۔ مگر ییٚلہِ أسۍ دُ زبر چھِ لیکھان، یہِ چھُ تۄہہِ تھاوُن تام یاد حظ۔ ییٚلہِ أسۍ زٕ زبرٕ چھِنہ لیکھان کُنہِ تہِ حرفس پٮ۪ٹھ، زٕ زبرٕ ییٚلہِ لیکھان چھِ، اَسہِ پٮ۪وان چھُ الف تَتھ کَرُن ایڈ سۭتۍ۔ چھُ یہِ لیکھُن با دُ زبر بنٕے تۄہہِ۔ تۄہہِ چھُ پَرُن پننہِ ابتدٲیی آوازِ منٛز چھِ أسۍ یَتھ منٛز پَرُن با دُ زبر بن۔ الف کیٛازِ چھُ سۭتۍ؟ تِکیٛازِ اَکھ اصوٗل چھُ اَسہِ تۄہہِ سارنٕے تھاوُن یاد، یُس أسۍ وٕنہِ تہِ ہیٚچھو بإذن اللہ۔ قرآنِ کریٖمَس اندر یا عربی زبانہِ اندر ییٚتھَنَس تہِ أسۍ پَنُن شاہ چھِنہ اینڈَس پھٕٹراوان، ییٚتھَنَس تہِ أسۍ پَنُن شاہ چھِ اینڈَس أسۍ پھٕٹراوان۔ مثال کے طور پر بہٕ زَن لیکھٕ ییٚتٮ۪ن مثلاً محمدٌ، یُس اَسہِ پیغمبرِ کریٖم چھُ صلی اللہ علیہ وسلم، محمدٌ۔ اینڈَس کُس حرف چھُ اَتٮ۪ن؟ چلو، آواز سان پٔرِو تُہۍ۔ تۄہہِ چھو سارنٕے یہِ بورڈ، یہِ لیکھٲیِتھ نظرِ گژھان، کیٛازِ یہِ چھُنہ نیُک پَہَم نا۔ یہِ چھُنہ دالَس، دالَس کۄس نِشٲنی چھِ؟ شاباش۔ دُپیش۔ اینڈ کِس حرفَس ٲسۍتَن کانٛہہ تہِ نِشٲنی، زبر ٲسۍتَن، زیر ٲسۍتَن، پیش ٲسۍتَن، دُ زبر ٲسۍتَن، دُ زیر ٲسۍتَن، دُ زبر کٔرۍزیو تُہۍ فی الحال تھوڑا نٮ۪بر تام۔ دُ زیر، یعنی کانٛہہ تہِ حرفَس ٲسۍتَن اینڈ کِس نِشٲنی، ییٚلہِ أسۍ تٔتی آسہِ نا ٹھہراو کَرُن پننہِ آوازِ، مطلب اَسہِ آسہِ شاہ أتی پھٕٹراوُن، تیٚلہِ چھِنہٕ أسۍ اینڈ کِس حرفَس زبر، زیر، پیش، دُ زیر، دُ پیش، یہِ چھِنہٕ أسۍ پَران تیٚلہِ۔ أسۍ چھِنہٕ اینڈُک حرف کیٛاہ بَناوان؟ سکوٗن سان بَناوان۔ یَتھ أسۍ وَنان چھِ پَتہٕ ساکِن بَناوان۔ مثال کے طور پر، اَسہِ کٔمِس چھُنہٕ یاد الحمد شریٖفُک گۄڈٕنیُک، مطلب، بسم اللہ الرحمن الرحیم، پَتہٕ یۄس اَسہِ گۄڈٕنِچ آیت چھِ نا، الحمد، یہِ چھِ أسۍ وۄنۍ لیکھٕنۍ تہِ اِنشاءاللہ۔ الحمد للہ یہِ حظ۔ یہِ چھےٚ با زیر کِنہٕ زبر؟ شاباش۔ مےٚ چھےٚ زبر کِنہٕ زیر؟ نہ، یہِ چھےٚ تشدیٖد تَلہٕ کَنہِ کِنہٕ تشدیٖد پٮ۪ٹھ کَنہِ؟ اگر زیر آسہِ نا خٲلی زیرٕے یوت، مثال کے طور یہِ زَن آسہِ ہا یِتھ پٲٹھۍ، تیٚلہِ لیکھو أسۍ۔ اگرے تشدیٖد چھِ آسان سۭتۍ، تیٚلہِ اگرے ییٚتھَس تہِ لیکھو نا، یہِ تہِ چھِ زیٖرٕے۔ اگرے تشدیٖد پٮ۪ٹھ کَنہِ آسہِ، تیٚلہِ کیٛاہ چھِ یہِ؟ اَسہِ چھُنہٕ گژھُن پریشٲنی کینٛہہ، أسۍ ہٮ۪کو بۄنہٕ کَنہِ۔ اَسہِ چھُنہ پَنُن یُس اَسہِ ییٚتِکۍ پرنٹس چھِ آسان، سب کانٹِنٮ۪نٹٕکۍ پرنٹس، تِم چھِ اَسہِ زیر ہاوان کَتٮ۪ن؟ حرفَس بۄنہٕ کَنہِ۔ اَسہِ تہِ چھِنہٕ سۄ پرابلم کِہیٖنۍ۔ نہ۔ شاباش۔ یہِ کیٛاہ چھُ لیکھِتھ ییٚتٮ۪ن حظ؟ رب العالمین۔ مگر ییٚتٮ۪ن چھِ أسۍ رُکان۔ أسۍ کیٛاہ چھِ یَتھ اینڈَس پَران؟ شاباش۔ یعنی أسۍ چھِنہٕ یہِ تبدیٖل کران یِتھ پٲٹھۍ۔ وٕچھِو، سورُے چھُ یی۔ آوازِ لحاظ چھُ یہِ گژھان تبدیٖل أکہِ یِتھ پٲٹھۍ۔ یہِ تہِ چھُ سکوٗنٕے وَنان۔ عالمیٖن۔ چھُنہ وَنان حظ؟ تۄہہِ چھا واضح گژھان حظ؟ ییٚتھَنَس تہِ أسۍ عربی زبانہِ ہٕنٛدِ اصوٗل حسابہٕ پَنُن آواز رُکاوو، پَنٕنۍ آواز رُکاوو، ٹھہراو کَرو، شاہ ترٛاوو، تَتٮ۪ن چھُ اَسہِ اینڈُک حرف پٮ۪وان، تَتھ ٲسۍتَن کانٛہہ تہِ نِشٲنی اورٕ دِتھ۔ اَسہِ کیٛاہ پٮ۪وان چھُ سُہ اختیار کَرُن؟ تَتھ پٮ۪وان چھُ اینڈَس سکوٗن دِنۍ۔ وٕچھِو، یہِ چھُنہ محمدُن، تَلہٕ حظ وۄنۍ کیٛاہ گژھِ تیٚلہِ ییٚتٮ۪ن یہِ؟ محمد، یِتھ پٲٹھۍ، زَن چھُ یِتھ پٲٹھۍ یَتھ آواز نیران، چھَنہ نیران حظ؟ دُپیش ٲسۍتَن اینڈَس، مطلب محمدُن، اَسہِ کیٛاہ بَنوو یہِ؟ رُکنہٕ کِس صوٗرتَس منٛز محمد۔ زبر ٲسۍتَن، یہِ کیٛاہ ییٚتٮ۪ن ٲس؟ یہِ کیٛاہ بَنہِ؟ محمد۔ یہِ ٲسۍتَن مثال، اینڈَس ٲسۍتَن زیر، والعصر۔ مگر ییٚلہِ تُہۍ رُکِو تَتٮ۪ن، تُہۍ کیٛاہ پٔرِو؟ عصر۔ پرٛٮ۪تھ کُنہِ نِشٲنی پٮ۪ٹھ رُکنَس پٮ۪ٹھ چھِ اینڈَس کیٛاہ بَنان؟ سوائے دۄن زبرن۔ سوائے دۄن زبرن۔ ییٚلہِ اینڈس آسن نا زٕ زبرٕ، پتہٕ آسہِ تۄہہِ تٔتی ٹھہراو کرُن۔ اوے کوٚر مےٚ ییٚتٮ۪ن یہِ بیان کہِ ییٚلہِ أسۍ، مطلب، کُنہِ تہِ حرفس پٮ۪ٹھ چھِ زٕ زبرٕ لیکھان، تتھ چھِ أسۍ تھاوان الف کٔرِتھ ایڈ۔ سوائے ہمزہس تہٕ گول ہاہس پٮ۪ٹھ چھِنہٕ أسۍ یہِ ایڈ کران کِہیٖنۍ۔ ییٚلہِ ہمزہس آسہِ نا لیکھُن زٕ زبرٕ، اتھ چھُنہٕ الف گژھان ایڈ۔ یہِ چھُ لِنٛگوِسٹِکل اتھ روٗل، اتھ چھُنہٕ باقٕے تیُتھ پریشٲنی ہیٚنۍ تۄہہِ کِہیٖنۍ۔ یا گول تاہس آسن زٕ زبرٕ، تیٚلہِ چھُنہٕ اتھ ایڈ گژھان کِہیٖنۍ۔ تہٕ علیٰ کُلِ حال، البتہ ییٚتٮ۪ن چھُ گژھان أسۍ پرنہٕ کہِ لحاظ چھُ اَسہِ پٮ۪وان پرُن۔ علیٰ کُلِ حال، تُہۍ کٔرِو نظر حظ۔ مثال کے طور پر بہٕ زن ونہٕ وٕنۍ تۄہہِ، یہِ ہسا یہِ، ألم نجعل الأرض، وارٕ بوٗزِو تُہۍ۔ می، یہِ کیٛاہ چھِ؟ یہِ چھا کھڑا زبر کِنہٕ یہِ چھِ زبر؟ تہٕ مِہادًا۔ اصل چھُ یِتھ پٲٹھۍ روٗل۔ مِہا، اَتھ چھا زٕ زبر اینڈ زٕ زیر کِنہٕ زٕ زیر، زٕ پیش؟ شاباش۔ اَتھ چھا نا زٕ زبر حظ؟ مگر مےٚ چھُ اَتٮ۪ن رُکُن 2 منٹ کے لیے۔ اگرے ییٚتٮ۪ن آسہِ ہن زٕ زیرٕ، مثلاً، اگر اَتٮ۪ن زٕ زیر آسن اینڈس، بہٕ کیٛاہ کرٕ ہا تَتھ؟ بہٕ کرٕ ہا سُہ سکوٗن منٛز تبدیٖل۔ کَتھ منٛز کرٕ ہا تبدیٖل؟ بہٕ کرٕ ہا سُہ کَتھ منٛز تبدیٖل؟ اگرے اَتٮ۪ن زٕ پیش آسہِ ہن، پتہٕ رُکہٕ ہا بہٕ، کَتھ منٛز کرٕ ہا تبدیٖل؟ تۄہہِ چھا ذہنَس منٛز یِوان؟ مثلاً، مثال، بہٕ زَن لیکھٕ ہا مثال کے طور پر، بہٕ زَن لیکھٕ مثال کے طور پر جارٍ۔ بہٕ رُکیوس وۄنۍ ییٚتٮ۪ن۔ تَلہٕ حظ بہٕ کیٛاہ پَرٕ؟ جار۔ مولوی صٲب، اَسہِ حظ رُکے راہَس پٮ۪ٹھ، یَتھ چھِ زٕ زیرٕ، مگر وۄنۍ چھُنہ أتھۍ پٮ۪ٹھ اَسہِ رُکُن۔ یہِ حظ گژھِ سکوٗن ہِنٛز آواز منٛز تبدیٖل۔ یہِ زَن آسہِ ہا لیکھِتھ مےٚ جارُن۔ جارُن۔ مگر ییٚلہِ حظ بہٕ ییٚتٮ۪ن رُکیوس وۄنۍ، بہٕ کیٛاہ پَرٕ تیٚلہِ یہِ؟ جار۔ تۄہہِ چھا سمجھ یِوان حظ؟ وۄنۍ حظ چھُ لیکھِتھ جارًا۔ کٲشِر پٲٹھۍ یِتھ پٲٹھۍ۔ چھُنہ زٕ زبرٕ؟ بہٕ کیٛاہ گوٚژھ تیٚلہِ یَتھ تہِ پَرُن؟ جار۔ دوٚپُکھ، نہ حظ، ییٚلہِ زٕ زبرٕ آسہِ نَے، یہِ حظ گژھِ جارا۔ اَکھ لیکھکھ حظ را، یَتھ گژھِ اَکھ زبر چھِ لیکھٕنۍ، بیٚیہِ چھُ یَتھ تھاوُن الف تہِ سۭتۍ۔ جارا۔ واضح گوٚو تۄہہِ؟ ذہنَس منٛز۔ کُنہِ تہِ حرفَس آسن اینڈَس زٕ زبرٕ، گول ٹیس ورٲے۔ پتہٕ آسہِ تتٮ۪ن رُکُن، سُہ چھُ گژھان أکِس زبرِ تہٕ الفس منٛز تبدیٖل۔ واضح گوٚو تۄہہِ حظ؟ باقٕے یۄس تہِ تۄہہِ نِشٲنی یِیِو، ییٚتٮ۪ن تۄہہِ شاہ پھٕٹرٲیِو، سُہ کتھ منٛز گژھِ گژھُن تبدیٖل؟ سُہ گژھِ گژھُن سکوٗنس منٛز تبدیٖل۔ واضح گوٚو یہِ حظ؟ شبیر صٲب، واضح گوٚو تۄہہِ؟ یِم چھِ اَسہِ حافظ صٲب ماشاء اللہ ییٚتٮ۪ن بِہِتھ، یِم چھِ پننہِ اضٲفی، مطلب، یہِ چھِ یِہٕنٛزٕے بٔڑ علمی، ادروایز چھِنہٕ یِمن ضروٗرت نتہٕ بیٚہنٕچ کِہیٖنۍ حظ۔ تہٕ تشجیعاً لکم، تُہنٛدِ خٲطرٕ، حوصلہٕ افزٲیی خٲطرٕ چھِ کینٛہہ افراد اَسہِ منٛز بِہِتھ، جزاہم اللہ خیر۔ تہٕ علیٰ کُلِ حال، واضح گٔے تۄہہِ یہِ نِشٲنی حظ کہِ وٕچھِو، أسۍ چھِ کوٗشِش چھِ کَرٕنۍ پانَے یہِ سَمجھنَس، کوٗشِش چھِ کَرٕنۍ پانَے سَمجھنَس۔ علیٰ کُلِ حال، اَمہِ پَتہٕ وۄنۍ لاگو أسۍ تطبیٖق کَرٕنۍ اِنشاء اللہ۔ یہِ کیٛاہ چھِنہ زٕ زیرٕ؟ بالکل سکوٗن منٛز تبدیٖل۔ ییٚلہِ اینڈ زٕ زیرٕ آسن، پَتہٕ رُکہِ سکوٗن زَن نہٕ چھُ کِہیٖنۍ، سکوٗن زَن چھِ۔ زٕ پیش، سکوٗن زَن چھِ۔ زٕ زبرٕ، صرف دۄن زبرن پٮ۪ٹھ چھُ اَسہِ یہِ روٗل گژھان ایپلاے۔ اَتٮ۪ن چھُ آسان اَسہِ أکِس ألفَس کَرُن تبدیٖل۔ ییٚتٮ۪ن چھُ، یہِ چھُنہ کہِ مِہادَن۔ یہِ کَتھ، ییٚلہِ أسۍ اَتٮ۪ن چھُنہ رُکان قرآنَس منٛز تہِ، أسۍ کیٛاہ چھِ پَتہٕ پَران؟ مِہادا۔ والجبال أوتادًا چھُ لفظ، مگر أسۍ رُکان چھِ، أسۍ کیٛاہ چھِ پَران؟ أوتادا۔ وجعلناكم، مطلب، ألم نجعل الأرض مهادا والجبال أوتادا وخلقناكم أزواجا وجعلنا نومكم سباتا۔ مگر چھُ کیٛاہ اصلی یہِ؟ ألم نجعل الأرض، یہِ چھُنہ مِہادًا۔ وۄنۍ اگر نہٕ رُکہٕ نہٕ بہٕ کِہیٖنۍ، تیٚلہِ چھُ اَتھ بٕتھِ پَتہٕ، اَتھ چھِ زٕ زبرٕ، بٕتھِ چھُ واوَس تشدیٖد، تیٚلہِ کیٛاہ گژھِ یہِ؟ مِہادًا وال، یہِ پَرٕ برٛونٛہہ کُن پٔرِتھ تہِ علیٰ کُلِ حال۔ یہِ ہن گوٚو تۄہہِ ذہنَس منٛز تھوڑا قدرے، واضح گوٚو تۄہہِ حظ؟ یعنی اَسہِ کیٛاہ تھوٚو یاد؟ ٹھہراو ییٚتٮ۪ن تہِ عربی زبانہِ منٛز اِنسان کران چھُ، اینڈ کِس حرفَس کیٛاہ چھُ تھاوان حظ؟ مطلب، تُہۍ وٕچھتو پَنُن پَنُن ناو۔ ییٚتہِ چھِ اَسہِ سارنٕے تقریٖباً آسان عربی ناو، چھِنہ آسان حظ؟ یِم تہِ ییٚتٮ۪ن نِیر ایباوُٹ 90% أسۍ منٛز چھِنہ سٲری بِہِتھ۔ یِم، اَسہِ چھِنہ عربی ناوٕے آسان کٲنٛسہِ۔ ییٚلہِ أسۍ کٲنٛسہِ وَنان ناو کیٛاہ حظ چھُے؟ مثال کے طور پر، اَسہِ چھُ ییٚتٮ۪ن طارق صٲب۔ اَصٕل چھُ یہِ طارقٌ۔ کیٛاہ چھُ؟ طارقٌ۔ أمِس حظ چھِنہ وَنان ناو کیٛاہ چھُ، یہِ کیٛاہ چھُ وَنان؟ طارق۔ یہِ چھُنہٕ أتی رُکان۔ یہِ چھُ اینڈ کِس دُپیشَس کَتھ منٛز تبدیٖل کَران؟ سکوٗنَس منٛز۔ کانٛہہ تہِ عرب۔ تۄہہِ کیٛاہ حظ ناو؟ احمد۔ اَصٕل چھُ یہِ احمدُ۔ کیٛاہ چھُ؟ مگر پَتہٕ کیٛاہ چھِ وَنان؟ احمد۔ علیٌ۔ ناو کیٛاہ حظ چھُے؟ علی۔ حسن، ناو کیٛاہ حظ چھُے؟ حسن۔ واضح گوٚو تۄہہِ حظ؟ ظہور، ناو کیٛاہ حظ چھُے؟ ظہور۔ واضح گوٚو تۄہہِ حظ؟ واضح گوٚو تۄہہِ حظ؟ نہ، یِتھ پٲٹھۍ چھُ تھاوُن یہِ ذہنَس منٛز۔ طیب۔ کٲنٛسہِ ما چھِ نِشٲنِیَن اَندرٕ کُنہِ قٕسمٕچ تھوڑا پرگی؟ نِشٲنی نا، یِم اَسہِ زبرٕ، زیرٕ، پیش، سکنات، حرکات تہٕ بیٚیہِ سکوٗن، تشدیٖد۔ کٲنٛسہِ ما چھُ کُنہِ جایہِ کینٛہہ سوال، مےٚ نہ حظ آو تَتٮ۪ن سمجھی کِتھ پٲٹھۍ چھُ پَرُن؟ شاباش۔ تشدیٖد پٮ۪ٹھ کَرو رَژھ کھنٛڈ، تَمہِ پَتہٕ کَرو سورہ فاتحہ سۭتۍ اِنشاءاللہ۔ بإذن الله۔ اوترٕ کریاو اَسہِ تشدیٖد مُتعلق بیان۔ اوترٕ کریاو اَسہِ تشدیٖد مُتعلق بیان حظ۔ تشدیٖد مُتعلق کیٛاہ اصوٗل ووٚن اَسہِ؟ یُس تۄہہِ کٲشِر پٲٹھۍ ییٚٹھۍ پٲٹھۍ چھُ یاد تھاوُن۔ شاباش۔ نعم۔ کہِ یَتھ حرفَس پٮ۪ٹھ تشدیٖد چھِ، تشدیٖد کَتھ چھِ أسۍ وَنان؟ مثال کے طور پر، یہِ زَن چھُ میٖم، یہِ چھُس کیٛاہ سۭتۍ؟ نوٗن۔ مانو یِتھ پٲٹھۍ چھِ أسۍ ییٚتہِ لیکھِتھ، من، چھُنہ لیکھِتھ حظ؟ اَسہِ چھِنہ یِہے حرکت ہیٚچھِنۍ، یہِ چھِ اَسہِ ہیٚچھمٕژ، وۄنۍ چھِ أسۍ تھوڑا یَتھ بیٚیہِ تھوڑا رِپیٖٹ کران۔ اَسہِ ووٚن یَتھ حرفَس پٮ۪ٹھ تشدیٖد چھِ آسان، تِم کٔژ حروٗف چھِ ایٚکچُؤلی آسان؟ کٔژ حرف چھِ آسان تِمَن؟ گوٚو، اَسہِ کُس حرف چھُ برونٛٹھ کَنہِ؟ أسۍ لیکھو یِتھ پٲٹھۍ، اَتھ چھُ اَکھ میٖم، بیٚیہِ کُس چھُ؟ نوٗن۔ کٔژ چھِ تیٚلہِ؟ اَکھ تہٕ زٕ۔ طیب۔ اَمہِ پَتہٕ یَتھ حرفَس پٮ۪ٹھ تشدیٖد چھِ آسان، تَتھ پٮ۪ٹھ آسہِ نہٕ تشدیٖد یوتَن، تَتھ آسہِ تشدیٖد سۭتۍ بدل کانٛہہ نِشٲنی سۭتۍ۔ یہِ آسہِ زبر، یہِ آسہِ زیر، نَتہٕ آسہِ پیش، نَتہٕ آسہِ دُ زبر، دُ زیر۔ مطلب، تشدیٖد چھَنہٕ، ڈبلیو پیوٗنٛت چھَنہٕ ہمیشہِ خٲلی یِوان، اَتھ سۭتۍ آسہِ ضروٗری کانٛہہ نَتہٕ کانٛہہ حرکت۔ واضح چھِ حظ؟ مطلب، تھٲیتو، اَسہِ کۄس حرکت چھِ اَتھ سۭتۍ وٕنکیٚس؟ دُ زبر۔ اور أسۍ دِمو وۄنۍ نِشٲنی۔ میٖمَس کیٛاہ چھِ پَنٕنۍ نِشٲنی؟ نوٗن کٔژ چھِ أسۍ وۄنۍ؟ یَتھ حرفَس پٮ۪ٹھ تشدیٖد آسہِ دیوا صٲب، گۄڈٕنیُک چھُ اَسہِ مندوٗر صٲب، تَمہِ حرفُک گۄڈٕنیُک حرف تھاوُن مُجرا سکوٗن سان۔ کَمہِ سان؟ گوٚو نوٗن کٔژ چھِ؟ گۄڈٕنیُک تھاوُن أسۍ أچھ ؤٹِتھ سکوٗن سان لیکھِتھ۔ دوٚیمِس نوٗنَس کۄس نِشٲنی تھاوو؟ کیٛازِ یہِ حظ چھِ اَتھ تشدیٖد سۭتۍ بیٛاکھ نِشٲنی، سۄ حظ لَگہِ بیٚیِس نوٗنَس۔ یہِ تہٕ یہِ چھُ پانہٕ ؤنۍ اِکوَلنٹ۔ من، یہِ کیٛاہ گوٚو تیٚلہِ؟ میٖم نوٗن زبر من، یا أڑۍ چھِ پَران میٖم زبر نوٗن من تہٕ نوٗن زبر نہ، من نہ، ہیٚرِم تہِ چھُ من نہ۔ چھُنہٕ حظ؟ لقد من اللہ، نعم۔ تۄہہِ بہٕ دَپہٕ ییٚتٮ۪ن یہِ کیٛاہ چھُ لیکھِتھ حظ؟ تَتھ حظ پٔرِو۔ أسۍ مُژراوو یہِ۔ عین کیٛاہ چھُ؟ اَسہِ کُس کُس حرف چھُ؟ اَکھ چھُ اَسہِ عین، لام، یا کٔژ لیکھو؟ اَکھ یا زٕ یا۔ عینَس کۄس نِشٲنی چھِ پَنٕنۍ؟ لامَس کیٛاہ چھُ؟ یا کٔژ چھِ؟ زٕ۔ گۄڈٕنیُک یا کیٛاہ تھاوو أچھ ؤٹِتھ؟ سکوٗن۔ دوٚیمِس کیٛاہ تھاوو؟ زبر۔ علی۔ واضح گوٚو تۄہہِ حظ؟ کلیئر گوٚو تۄہہِ حظ؟ یعنی تشدیٖد چھُنہٕ مُشکِل اَسہِ کِہیٖنۍ کہِ یَتھ حرفَس پٮ۪ٹھ تشدیٖد آسہِ، تِم چھِ آسان زٕ حرف، اور تَمیُک گۄڈٕنیُک چھُ آسان سکوٗن سان، تہٕ دوٚیِم چھُ آسان دوٚیمِس حرفَس سۄ حرکت یۄس بیٚیہِ تشدیٖد سۭتۍ بیٛاکھ اَتھ حرکت سۭتۍ چھِ۔ واضح گوٚو تۄہہِ حظ؟ واضح گوٚو تۄہہِ حظ؟ اور گَرِ چھُو تُہۍ تھوڑا نظرا دِوان رۄب سٕنٛدِ فضلہٕ سۭتۍ پَتہٕ؟ اَسہِ وَنیو اوترٕ، زٕ وعدٕ گٔے فی الحال۔ واللہ اعلم، وۄنۍ قیامت دۄہ کٔمۍ کوٚر پوٚز کہِ اَکھ اوس ژٔنٛدٕروار، بیٚیہِ اوس برٛٮ۪سوار، چھِنہٕ حظ؟ ژٔنٛدٕروار تہٕ برٛٮ۪سوار چھِ زٕ کلاس۔ اَسہِ کیٛاہ وَنیو دۄنوٕنی کلاسَن؟ کہِ نٮ۪ماز یُتھ تُہۍ گَرِ کھۄفتَن پٔرِو، اِنشاءاللہ ییٚتہِ کھۄفتَن پٔرِتھ کیٛاہ پٔرۍزیو گَرِ؟ کٔژَن مِنٹَن؟ بَتہٕ وَتہٕ کھٮ۪تھ شۄنٛگنہٕ برٛونٛہہ، مگر کم از کم کٔژَن مِنٹَن؟ 10 مِنٹَن، ییٚمِس نہٕ یہِ ضروٗرت چھِ، مطلب ریہرسل ییٚمِس کَرنٕچ چھِنہٕ، اِنشاءاللہ سُہ لَبہِ قرآنَس، وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِرٍ۔ یہِ چھُ سورۃ القمر، سورۃ القمر۔ اللہ تعالیٰ چھُ وَنان کہِ اَسہِ ہسا بنوو قرآن، جزاک اللہ خیر، سٮ۪ٹھاہ آسان۔ اَسہِ بنوو قرآن سٮ۪ٹھاہ آسان۔ کَمہِ خٲطرٕ؟ لِلذِّكْرِ۔ کَمہِ خٲطرٕ؟ نصیحت حٲصِل کرنہٕ خٲطرٕ، پرنہٕ خٲطرٕ۔ فَهَلْ مِن مُدَّكِرٍ، چھا کانٛہہ ذِکِر کرن وولا؟ چھا کانٛہہ پرن وولا؟ یعنی ییٚلہِ کانٛہہ قرآنس نزدیٖک گژھِ نا گژھُن، ہمت کری، یوٗت لبہِ یہِ قرآنس آسان، یوٗت نہٕ تُہۍ تصورٕے ہیٚکِو کٔرِتھ۔ مگر یہِ کیٛاہ گژھِ صرف تصور کرُن کہِ مےٚ ہسا چھُ قرآنس سۭتۍ محنت کرٕنۍ۔ قرآن دپان، بہٕ ہسا چھُس واریاہ سہل، بہٕ نہ سا چھُس مُشکِل، بہٕ چھُس رۄبَن کوٚرمُت واریاہ سہل پٲدٕ۔ مگر کاش اکھ اِنسان قرآنَس نزدیٖک گژھنٕچ قدرے کوٗشِش کرِ۔ نعم۔ تہِ تھٲیِو تُہۍ ٹھیٖکٕے، اَتھ کیٛاہ اوس؟ لیکھیو اَسہِ اوترٕ تہِ، یاد چھا حظ تۄہہِ؟ مگر آز چھُ اَسہِ لیکھُن، آز چھُ اَسہِ سورُے یہِ پَرُن، اِنشاءاللہ۔ یہِ چھِ سورۃ الفاتحُک گۄڈٕنیُک آیت، چھُنہ؟ اَمی سۭتۍ چھُ گژھان قرآنِ مجیٖد شروٗع۔ اگر أسۍ اَمہِ برٛونٛہہ چھِ أسۍ پَران، یُس اللہ تعالیٰ ہَن اَسہِ حُکُم کوٚر قرآنِ کریٖمَس اندر کہِ وَإِذَا قَرَأْتَ الْقُرْآنَ فَاسْتَعِذْ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ۔ کہِ ییٚلہِ تہِ ہسا ژٕ قرآن پَرکھ، وَإِذَا قَرَأْتَ الْقُرْآنَ، اَسہِ چھُ حُکُم آمُت کرنہٕ، ییٚلہِ تہِ ژٕ کیٛاہ پَرکھ؟ قرآن چھُ رۄب کران بیان قرآنَس اندر۔ فَاسْتَعِذْ بِاللَّهِ، اللہ تعالیٰ ہَس مٔنٛگۍ زِ پناہ، اللہ تعالیٰ سٕنٛدِس مدتہٕ سۭتۍ مٔنٛگۍ زِ کٔمِس نِش؟ مِنَ الشَّيْطَانِ الرَّجِيمِ، یعنی شیطانِ مردوٗدس نِش، یُس رجیم آو کرنہٕ، رجیم آو بناونہٕ، دوٗر آو رحمتہٕ نِش کرنہٕ۔ اللہ تعالیٰ ہَس مٔنٛگۍ زِ شیطانس نِش کیٛاہ؟ پناہ۔ وٕچھِو، سبحان اللہ العظیم۔ ییٚلہِ اِنسان قرآن چھُنہ لاگان پَرُن، بسم اللہ، ییٚلہِ اِنسان کیٛاہ چھُ لاگان پَرُن؟ رۄب چھُ دَپان، رۄبَس ہیوٗ کُس چھُ میون، تُہُنٛد تہٕ میٛانہِ خٲطرٕ ناصح، یعنی نصیحت کَرَن وول چھا کانٛہہ میٛانہِ تہٕ تُہٕنٛدِ خٲطرٕ رۄب سٕنٛدِ کھۄتہٕ بہتر؟ مےٚ دیُت قرآنن، اللہ تعالیٰ ہن اِشارٕ قرآنس اندر کہِ ییٚلہِ تہِ قرآن لاگہِ نہ پَرُن، گۄڈٕ ٲسۍ زِ رۄبس منٛگان شیطان نِش پناہ۔ کیٛازِ؟ شیطان یی أتی قرآن پرنہٕ وِزِ ژےٚ ڈالنہٕ خٲطرٕ۔ یعنی قرآن یُتھُے تۄہہِ نزدیٖک چھُ نہ قرآنس گژھُن، تُہۍ چھُو کھولُن، تُہۍ وٕچھِو دٔستی گژھِ کینٛہہ نتہٕ کینٛہہ، تۄہہِ کھسہِ کاے یُن۔ قرآنِ مجیٖد چھُ تقاضے کران، رۄب چھُ ونان کہِ ییٚلہِ ژٕ قرآن لاگکھ پرُن، شیطانس چھِ ساروی کھۄتہٕ، یِم شیطانس چھِنہ بجہِ بجہِ مُصیٖبت یِوان أکِس مومنہٕ سٕنٛدِ ذٔریعہٕ۔ شیطانس چھِ مُصیٖبتن پٮ۪ٹھٕے پٮ۪وان دۄہس لڑ کرٕنۍ، چھِنہ پٮ۪وان کرٕنۍ ایٖمان والٮ۪ن ذٔریعہٕ۔ مگر بڑٮ۪ن بڑٮ۪ن مُصیٖبتن منٛز چھُ تٔمِس اکھ مُصیٖبت یہِ تہِ پٮ۪وان تُلُن، ییٚلہِ مومِن قرآن چھُ، تٔمِس چھِ واریاہ کامہِ، کینٛژن کامٮ۪ن چھُس دَپان، "ہے، کینٛہہ پَرواے چھُنہٕ، یہِ کوٚت کوٚت گژھِ؟" أمِس چھُ مےٚ تھوٚومُت توحیٖد سۭتۍ ٹاس دِتھ، یہِ لٔگۍ تَن اَمہِ کھۄتہٕ تہِ کینٛہہ کَرُن۔ مگر ییٚلہِ تِلاوتِ قرآن چھُنہ اِنسان کَران، تِلاوتِ قرآن، یہِ دَپان، "ہو، یہِ کیٛاہ سا ڈَلہِ؟" أمۍ سٕنٛدِ پننہِ سونٛچہِ نِش، کٔمۍ سٕنٛدِ سونٛچہِ نِش؟ یعنی یُس قرآنس نزدیٖک گوٚو، شیطانس چھِ تھتھراے وۄتھان، دَپان، "ہے، بہٕ کیٛاہ سا، سُہ شوٹھ کیٛاہ سا لوٚگ پریشٲنی۔" اور سُہ یژھِ أمِس پوٗرٕ کیٛاہ کَرُن؟ سُہ چھُ پَنُن پوٗرٕ فورس أمِس ترٛاوان کہِ ژٕ گوٚژھُکھ قرآن نِش دوٗر گژھُن۔ اور وۄنۍ ییٚلہِ یہِ گۄڈَے تھایہِ نا پناہ منٛگِتھ اللہ تعالیٰ سٕنٛدِ دربار کہِ رۄبا، مےٚ بچاو کٔمِس نِش؟ مردوٗد شیطان نِش۔ انشاءاللہ اللہ تعالیٰ کَرِ تٔمِس ضروٗر مدد حظ۔ طیب۔ تَلہٕ حظ، اوترٕ چھُ دوٚپمُت، یہِ کۄس نِشٲنی چھِ؟ حٲج صٲب، تۄہہِ چھُو آز پَرُن یِمَن، یہِ کۄس نِشٲنی چھِ یَتھ بَہَس؟ حرف کُس کُس چھُ اَسہِ گۄڈٕنٮ۪تھ یہِ؟ با، سیٖن، میٖم، الف، لام، لام، ہا، الف، لام، را، ہا، میٖم۔ یِمے حروٗف چھِنہ اَسہِ۔ تہٕ حرکت کۄس کۄس چھِ اَسہِ؟ سکنات ہٮ۪تھ۔ زیر، سکوٗن، زیر، تشدیٖد، کھڑا زبر۔ زیر، تشدیٖد، زبر۔ زبر چھا کِنہٕ کھڑا زبر؟ زبر، سکوٗن، کھڑا زبر۔ اَسہِ ہسا لوٗڑ اوترٕ حظ۔ تشدیٖد، یہِ کھڑا زبر، زیر، تشدیٖد، بیٚیہِ چھِ زبر۔ زیر، سکوٗن تہٕ یہِ چھُ تۄہہِ پَیی کَتھ کَتھ حرفَس چھُ۔ یہِ چھُ، وٕچھِو، اَڑٮ۪ن آسہِ گژھان تھوڑا گال پَرنَس منٛز، کِہیٖنۍ چھُنہٕ حرج۔ اَسہِ منٛز چھِ تِم کینٛہہ حضرات بِہِتھ، ییٚمِس نہٕ قرآن زیادٕ تَگان چھُ پَرُن، تِہِنٛدِ خٲطرٕ چھُس بہٕ یہِ ریہرسل کَرناوان۔ تُہۍ چھِو ییٚتٮ۪ن چھِ قاری قرآن یُس ماشاء اللہ بِہِتھ 99.9%، مگر یُس 0.1% چھُنہ، سُہ مٲنۍ تو سُہ چھُس بٕے، ییٚمِس نہٕ تَگان چھُ پَرُن کِہیٖنۍ۔ وۄنۍ گوٚو، وۄنۍ چھِ أسۍ تھوڑا اَمہِ موٗجوٗب تِہِنٛدِ خٲطرٕ ریہرسل کَران کہِ یُتھ أسۍ یہِ ہسا یہِ پانہٕ ؤنۍ قرآن گژھِ سیوٚد پَرنہٕ خٲطرٕ گژھُن۔ اور بیٚیہِ ییٚمہِ ساتہٕ تُہۍ لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن پَرنٲیِو نا قرآن، تُہۍ ہیٚکِو تھوڑا یہِ سٹایل، یہِ اسلوٗب، طرق، طریٖقہٕ اختیار کٔرِتھ، تاکہِ کم وقتَس منٛز گوٚژھ سون بَچہٕ قرآن جلدی جلدی پَرُن۔ کیٛازِ وٲنٛس چھَنہٕ زیادٕ، فرصت چھَنہٕ زیادٕ، وقت چھُنہٕ زیادٕ کِہیٖنۍ۔ یہِ چھُ مُراد میون حظ ییٚتھَس۔ طیب۔ بانٛس چھِ سُہ زیٖر، چھِنہٕ حظ؟ أسۍ چھِ پَران ییٚتھۍ کٲشِرۍ پٲٹھۍ۔ اَسہِ ما چھُ بنٛگٲلۍ پَرناوٕنۍ، اَسہِ چھِ پَرناوٕنۍ ییٚتٮ۪ن پَنٕنۍ کٲشِرۍ۔ ٹھیٖک چھِ حظ؟ أسۍ چھِ پَران اَوَے پنٛنہِ کٲشرِ اُسلوٗبَس منٛز چھِ أسۍ کَران کٲشرِ سٹایلَس اندر کَتھ۔ باہَس کۄس نِشٲنی چھِ؟ سیٖنَس کیٛاہ چھُ؟ سکوٗن۔ گوٚو، یَتھ منٛز کُس چھُ ماتحت؟ سیٖن۔ گوٚو، یہِ کِتھ پٲٹھۍ یی پَرنہٕ؟ تَتھ پٔرِو۔ با سیٖن زیٖر بِس۔ یا أڑۍ چھِ پَران با زیٖر سیٖن بِس۔ تۄہہِ چھُوا سہل گژھان ہُہ کِنہٕ ہُہ؟ با سیٖن زیٖر، کیٛازِ أسۍ تھاوان گۄڈٕ یَتھ تھپھ کٔرِتھ۔ پَتہٕ چھِ دَپان، اَسہِ چھُنہ اَکہِ طرفہٕ پھیٖرِو با سیٖن، اَمہِ مطلب گوٚو یہِ چھُ بِچور نہ محتاجی پَہَم تہٕ نہ، با سیٖن زیٖر بِس۔ أتی کٔرِو، یُتھُے تۄہہِ ذہنَس منٛز یہِ بِس یاد، یہِ چھُ تۄہہِ تھاوُن ماینڈَس منٛز حِفظ کٔرِتھ لفظِ بِس۔ اَمہِ پَتہٕ چھُ میٖم۔ میٖمَس کۄس نِشٲنی چھِ؟ زیٖر۔ أسۍ کیٛاہ پَرہاو پنٛنہِ حِساب یہِ؟ با سیٖن زیٖر بِس، میٖم زیٖر، ملا صٲب، میٖم زیٖر، یہِ کیٛاہ گٔیاو تیٚلہِ؟ بِسمِ۔ مگر اَسہِ گوٚو یَپٲرۍ بٕتھِ مسلہٕ، یَپٲرۍ چھُ الف، یہِ چھُنہ لفظ محتاج، أمِس ما چھِ نِشٲنی کانٛہہ؟ یہِ کٔمِس سۭتۍ اوس مےٚ تیٚلہِ پَرُن؟ میٖمَس سۭتۍ اوس مےٚ یہِ پَرُن۔ مگر أمِس الفَس پَتہٕ چھُ بیٛاکھ لام تہِ آمُت، یہِ تہِ کیٛاہ چھُ؟ أمِس چھا نِشٲنی کانٛہہ؟ گوٚو مےٚ کٔژ محتاج چھِ برونٛٹھ کَنہِ؟ دوٚیو منٛز کٔژ محتاج چھِ پٮ۪وان نِنۍ؟ اَسہِ چھُنہ اوترٕ اوسُس بہٕ گۄڈٕنیُک یا لاسٹُک؟ فی الحال آو مےٚ الف تہِ محتاج، لام تہِ محتاج۔ اَمہِ پَتہٕ ییٚلہِ بہٕ برونٛہہ درٛاوُس، اَتہِ پیوٚو مےٚ لامَس پٮ۪ٹھ نظر، یہِ تہِ چھُ محتاج۔ کیٛازِ؟ یُس یا وٕچھِو، اگر أسۍ یہِ کھولون، یہِ چھُ الف، لام، پَتہٕ کٔژ لام چھِ بیٚیہِ؟ اَکھ لام، زٕ لام، تَمہِ پَتہٕ چھُ ہا۔ تُہۍ چھِ حظ میٛٲنۍ کَتھ ذہنَس منٛز یِوان؟ گۄڈٕنِکِس الفَس چھا نِشٲنی کانٛہہ؟ دوٚیمِس الفَس، ترٛیٚیمِس الفَس، یَتھ ترٛیٚیمِس لامَس حظ۔ یہِ چھُ گۄڈٕنٮ۪تھ چھُ الف، پَتہٕ چھُ لام، یہِ چھُ نِشٲنی وَرٲے۔ دوٚیِم چھُ، پَتہٕ چھِنہ زٕ لام اَسہِ، یُس تشدیٖد سۭتۍ چھُ اَسہِ۔ گۄڈٕنیُک چھُ سکوٗن، دوٚیمِس کیٛاہ چھِ؟ کھڑا زبر، پَتہٕ چھُ ہا زیٖر۔ ہُتہِ کُس چھُ اَسہِ بٕتھِ؟ وٕچھِو، اگرے یِتھ پٲٹھۍ تہِ لیکھو گَرِ با، پَتہٕ چھُ اَسہِ سیٖن، پَتہٕ چھُ میٖم۔ وٕچھ، ییٚتٮ۪ن تہِ اَسہِ سیوٚد نَنان، اَسہِ کِتھ پٲٹھۍ چھُ پَرُن؟ با سیٖن زیٖر بِس، میٖم۔ اَمہِ پَتہٕ چھِ أسۍ اَکھ، زٕ، ترٛےٚ، کٔژ چھِ محتاج؟ مگر ہٮ۪کو کٔژ أسۍ نِتھ؟ گوٚو، ییٚمِس تہِ کَرو أسۍ ضرب یَتھ سَمجھنہٕ خٲطرٕ حظ، ییٚمِس تہِ ضرب، یہِ سیوٚدُے رَلہِ میٖم یُس چھُ، یہِ رَلہِ کَتھ سۭتۍ؟ سیوٚدُے یَتھ سۭتۍ۔ میٖم لام زیٖر مِل۔ لام کھڑا زبر لا، ییٚمِس چھُ پَنُن سپورٹ۔ بسم اللہ۔ ہا زیٖر، ظٲہری طور اوٚتُے تام اگر أسۍ پَرو، أسۍ کیٛاہ پَرو تیٚلہِ؟ بسم اللہ۔ اگر وۄنۍ تُہۍ شاہ ترٛٲیِو، تیٚلہِ کیٛاہ چھُ اَسہِ برٛونٛہہ روٗل پَران؟ ییٚلہِ تُہۍ بَتہٕ چھِو وارٕ کارٕ، وٕنہِ کھیٚیِو تُہۍ گَرِ بَتہٕ، أسۍ کیٛاہ چھِ گۄڈٕنٮ۪تھ پَران؟ یا أسۍ چھِ وضوٗ کَران، أسۍ چھِ پَران بسم اللہ کِنہٕ بسم اللہ؟ اَسہِ چھُنہ تَمہِ ساتہٕ آسان أتی پٮ۪ٹھ اینڈ کَرُن، اَسہِ چھُنہ تَمہِ ساتہٕ رُکُن آسان بسم اللہَس پٮ۪ٹھٕے۔ گوٚو ییٚتٮ۪ن أسۍ اینڈُک حرف پوٚر، تَتٮ۪ن کیٛاہ چھِ أسۍ بَناوان پَتہٕ؟ ساکِن۔ گوٚو تَمہِ ساتہٕ چھِنہٕ أسۍ أمِس ہیٚیَس زیٖر تھاوان، یہِ کَتھ منٛز گژھِ تبدیٖل تیٚلہِ؟ یِتھ پٲٹھۍ، بسم اللہ۔ مگر اَسہِ ما چھُ وٕنکیٚس بَتہٕ کھیوٚن یا وضوٗ کَرُن، اَسہِ چھُ پَرُن سورُے تسمیہ۔ نعم۔ ہیٚیَس چھِ زیٖر، چھِنہٕ حظ؟ تَمہِ پَتہٕ کیٛاہ چھُ؟ گوٚو مےٚ اوس اصوٗلن وۄنۍ یہِ ہیٚیَس چھِ زیٖر، اَمہِ پَتہٕ چھُنہ محتاج آمُت الف، پَتہٕ کُس چھُ محتاج؟ تَمہِ پَتہٕ کُس چھُ بیٛاکھ محتاج؟ گوٚو را چھِنہ اَسہِ منظوٗر صٲب کٔژ؟ زٕ۔ گۄڈٕنیُک را چھُ معراج صٲب محتاج، دوٚیمِس چھِ پَنٕنۍ زبر۔ تہٕ یہِ گوٚو بہٕ لیکھن یہِ الف، پَتہٕ لیکھن بیٛاکھ لام، پَتہٕ کٔژ را لیکھکھ؟ اَکھ تہٕ زٕ۔ الفَس کٔژ نِشٲنی چھِ؟ تیز دِوان صٲب۔ کٕہٕنۍ نہٕ۔ لامَس کٔژ نِشٲنی چھِ؟ راہَس کٔژ نِشٲنی چھِ؟ گۄڈٕنِکِس چھِ سکوٗن، دوٚیمِس کیٛاہ چھِ؟ زبر۔ تَمہِ پَتہٕ چھُ ہا۔ ہاہَس کیٛاہ چھِ؟ سکوٗن۔ پَتہٕ چھُ میٖم، میٖمَس کیٛاہ چھِ؟ کھڑا زبر۔ نوٗنَس کیٛاہ چھِ؟ زیٖر۔ چھَنہٕ حظ؟ طیب۔ نوٗنَس چھِ زیٖر۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ الف، لام۔ اَتھ چھا نِشٲنی کانٛہہ؟ لامَس؟ را کٔژ چھِ؟ اَکھ را، زٕ را۔ گۄڈٕنِکِس راہَس کیٛاہ چھُ؟ سکوٗن۔ دوٚیمِس کیٛاہ چھِ؟ زبر۔ تَمہِ پَتہٕ کیٛاہ چھُ مےٚ حرف؟ عفواً۔ طیب۔ ہا، ہاہَس کٔژ نِشٲنی چھِ؟ زیٖر۔ تَمہِ پَتہٕ چھُ مےٚ یاہَس کٔژ نِشٲنی چھِ؟ سکوٗن۔ میٖمَس کیٛاہ چھِ؟ زیٖر۔ اور ییٚمہِ ساتہٕ بہٕ ییٚتٮ۪ن پَتہٕ شاہ چھُ اینڈ ترٛاوُن، یہِ کَتھ منٛز گژھِ پانَے تبدیٖل؟ وۄنۍ چھُ مےٚ پَتہٕ أچھو سۭتۍ یہِ وٕچھُن کہِ ییٚتٮ۪ن چھُس بہٕ رُکان، وۄنۍ یہِ چھا تہِ چھا تہٕ بہٕ کَرٕ یہِ فی الحال کَتھ منٛز تبدیٖل؟ اَتھ چھِ زیٖر، بہٕ کَرٕ یہِ سکوٗنَس منٛز تبدیٖل۔ نہ۔ تھٲیتو وۄنۍ یِکُن تُہۍ نظر حظ۔ أسۍ وٕچھو یِم أسۍ یوٚتَتھ تام وٲتۍ، أسۍ وٲتۍ نا أتۍ حظ۔ گوٚو بِس، میٖمَن، یہِ الف تہِ، یہِ لام تہِ، تہٕ یَتھ لامَس پٮ۪ٹھ آیہِ سیوٚدُے وۄٹھ ژھٕننہٕ۔ میٖم لام زیٖر مِل، بسمِل۔ لام کھڑا زبر لا، بسم اللہ۔ ہاں چھِ زیٖر، مگر الف چھُ نِشٲنیو ورٲے، پتہٕ چھُ لام تہِ نِشٲنیو ورٲے، تَمہِ پتہٕ چھُ را بیٛاکھ، یہِ تہِ چھُ محتاج۔ ترٛےٚ محتاج کٔژ چھِ اَسہِ؟ گۄڈٕنِکٮ۪ن دۄن کیٛاہ کرو أسۍ؟ یِم چھِنہٕ پرنی اَسہِ۔ ہا را زیٖر ہِر۔ را، ہا چھُنہ محتاج۔ را ہا زبر رح۔ ہِر رح۔ میٖم کھڑا زبر ما۔ ہِر رح ما۔ نوٗنس چھِ زیر، الف چھُ خٲلی، لام چھُ خٲلی، را تہِ چھُ محتاج۔ گوٚو یِمن گٔے زبر، ضرب، ضرب، را۔ نوٗنہٕ الف پروا؟ نوٗنہٕ لام پروا؟ نوٗنہٕ را پروا؟ نوٗنہٕ را زیٖر نِر۔ نوٗنہٕ را زیٖر نِر۔ را زبر کیٛاہ گوٚو تیٚلہِ؟ نہ، اکھ گوٚو یُس تۄہہِ زبٲنی یاد چھُ، یہِ چھُنہٕ سُے پَرُن بسم اللہ الرحمن الرحیم، یُس یاد چھُنہ، أسۍ چھُ ییٚتٮ۪ن وٕچھِتھ تطبیٖقن یہِ پَرُن۔ نوٗنہٕ را زیٖر نِر، را زبر رَ، نِر رَ۔ ہا یا زیٖر ہی، نِر رَ ہی، میٖم زیٖر مِ، نِر رَ ہی مِ۔ مگر ییٚلہِ بہٕ ییٚتٮ۪ن رُکیووُس، وۄنۍ کیٛاہ پَرٕ بہٕ ییٚتٮ۪ن؟ نِر رَ ہیٖم۔ واضح گوٚو تۄہہِ؟ چوٗنٛکہِ مےٚ ما آسہِ قرآن یِتھ پٲٹھۍ لیکھِتھ۔ مےٚ چھُ قرآن کِتھ پٲٹھۍ لیکھِتھ اَسہِ؟ مگر وۄنۍ چھُنہ یہِ پانَے اَسہِ تطبیٖق أتھۍ پٮ۪ٹھٕے کَرٕنۍ۔ بِس۔ وٕچھِو، یُس اَسہِ گۄڈٕنیُک دور چھُ، یُس اَسہِ گۄڈٕنیُک دور چھُ، اَسہِ چھُ لوٚگمُت أزۍ، مِثال، اَسہِ چھُ تصوُر کَرُن، اَسہِ چھُ أزۍ لاگُن پَرُن قرآن۔ أسۍ کِتھ پٲٹھۍ پَرو پنٛنہِ گَرِ؟ اَسہِ ما چھُ، مطلب، سپیٖڈ سان، أسۍ چھِ یِتھ پٲٹھۍ پنٛنہِ حِساب۔ بِس۔ پَتہٕ کٔرۍ تۄہہِ بَچہِ ہَنا ہَم کَتھ، ژٕ کَر تام ژھۄپہٕ لَگَس۔ کٲشِر پٲٹھۍ، پَتہٕ چھِنہ أسۍ گَرِ وَنان، ژٕ مہ کَر شور، یِتھ پٲٹھۍ کہِ بہٕ چھُس نہ یَپٲرۍ پَران۔ مطلب، بہٕ چھُس تۄہہِ پرٛیکٹِکلی وَنان، ژےٚ کیٛاہ سا کوٚر مےٚ بیٚیہِ غلط؟ مےٚ آیاو دٮ۪ماغَس منٛز تہٕ بہٕ چھُسو تۄہہِ گَرِ کِچنٕچ کَتھ کَران۔ ییٚلہِ أسۍ کِچنَس منٛز تۄہہِ وۄنۍ پٔرِو، ژٕ کَر گوٚبرا تام ژھۄپہٕ، ژٕ کھےٚ مِٹھٲے، پَتہٕ کَرو تۄہہِ سۭتۍ کَتھ۔ بیٚیہِ گوٚو واپَس، با سیٖن زیٖر بِس۔ مےٚ دوٚپ گۄڈَے، ییٚتہِ چھُ تۄہہِ 99.9% قُراء، قاری قرآن بِہِتھ۔ 0.1% بہٕ، بیٚیہِ تہِ ما آسہِ مےٚ سۭتۍ کانٛہہ مےٚ ہیوٗ بِچور عام پٲٹھۍ بِہِتھ، یِہِنٛدِ خٲطرٕ أسۍ پانہٕ ؤنۍ ییٚتٮ۪ن ہیٚچھان چھِ۔ تُہۍ تھٲیزیو سٲری ذہن یہِ کُن غور سان۔ با سیٖر زیٖر بِس۔ مِل۔ وۄنۍ آو یہِ پانَے سمجھ، یہِ مِل، یہِ کِتھ پٲٹھۍ رَلہِ اَسہِ سۭتۍ؟ یہِ الف تہِ سِکِپ، یہِ لام تہِ سِکِپ، یہِ لامَس یُس گۄڈٕنیُک سکوٗن یَتھ۔ مِل۔ لا۔ ہِر۔ ہاہٕچ راہَس سۭتۍ رَلہِ یہِ۔ ہِر۔ رح۔ رح۔ ما۔ نِر۔ تۄہہِ چھا واضح گژھان حظ؟ حٲج صٲب، ڈار صٲب، تۄہہِ چھا گژھان واضح؟ نِر۔ الف کیٛازِ پوٚر نہٕ اَسہِ حظ؟ اَتھ چھُنہٕ کِہیٖنۍ۔ اَدٕ اَتھ چھُنہٕ کِہیٖنۍ، نوٗنہِ زیرِ سۭتۍ ہٮ۪کو نا پٔرِتھ یہِ حظ؟ اَتھ چھِ یَپٲرۍ، اگر اَتھ بدل تہِ اَکھ پَنُن روٗل چھُ، کیٛازِ الف چھُنہٕ زیرَن سۭتۍ رَٹان، نہ چھُ الف پیشَس رَٹان۔ تہٕ فی الحال چھُ اَسہِ نِش کٲشُر یوت روٗل، نہ حظ، بہٕ پَرٕ ہا الف، بہٕ کَرٕ ہَس وۄنۍ کینٛہہ پنٛنیو کۄٹھیو گاڑیو کَرٕ ہَس کینٛہہ، مگر أمِس چھُنہ بیٛاکھ محتاج لَرِ۔ اچھا، یہِ تہِ کیٛازِ پوٚرُن نہٕ تہٕ وۄنۍ یہِ اَکھ لام تہِ کِہیٖنۍ؟ ہاں، ہاں۔ یَپٲرۍ حظ چھُ بیٛاکھ را محتاج، کیٛازِ یَتھ چھُ تشدیٖد، اَمیُک مطلب گوٚو یِم کٔژ را چھِ؟ زٕ۔ اَمیُک گۄڈٕنیُک چھُ را محتاجی، گوٚو مےٚ چھُ تیٚلہِ ییٚمہِ نوٗنٕچ زیر، یعنی زبر، زیر تہٕ پیش۔ تَمہِ پَتہٕ یُس محتاج آسہِ، سُہ زیر، زبر تہٕ پیش چھُ تَتھ محتاج حرفَس پانَس سۭتۍ رَلاوُن۔ وۄنۍ اگرے زٕ محتاج آیہِ، گۄڈٕنِکِس ترٛایہِ، اینٛڈکِس رَلایہِ۔ وۄنۍ اگرے ترٛےٚ محتاج آیہِ، گۄڈٕنِکٮ۪ن دۄن ترٛایہِ تہٕ ترٛیٚیمِس أکِس رَلایہِ۔ وۄنۍ اگرے ژور محتاج آیہِ، گۄڈٕنِکٮ۪ن ترٛٮ۪ن ترٛایہِ تہٕ ژوٗرمِس أکِس کَرِ ٹچ۔ واضح گوٚو تہِ حظ؟ نعم۔ تہٕ نِر-رَ-حیٖم۔ واضح گوٚو تہِ حظ؟ پرنہٕ کہِ لحاظہٕ، نعم۔ اَمہِ پَتہٕ چھِ اَسہِ گۄڈٕنِچ آیہِ کریٖمہ۔ تُہۍ ما گٔیوٕ تنگ حظ؟ تہِ حظ؟ أڑۍ آسن گٔمتی، کیٛازِ تِم دَپان، اَسہِ اوس نہٕ یہِ ضروٗرتھٕے پَرُن۔ تہٕ تَلہٕ حظ، یہِ کیٛاہ چھُ وۄنۍ لیکھِتھ؟ ہُہ نہٕ کینٛہہ، یُس اَسہِ پوٚرمُت چھُ زبٲنی، یُس اَسہِ وُمرِ چھُ یاد۔ اَسہِ چھُ پَرُن لیکھنٕکۍ حِساب، ییٚتہِ کیٛاہ چھُ لیکھِتھ؟ الحمدُ۔ تۄہہِ چھِ حظ واضح گژھان؟ ہمزہ لام زبر، یہِ چھا الف کِنہٕ ہمزہ؟ اصلی چھُ الفٕے، تہٕ نیرِ زَڈ، کیٛازِ یہِ چھُ آسان کسرے عارضی، یہِ چھِ اَتھ بٔلۍ زبر پٮ۪ٹھ کَنۍ ترٛٲوِتھ۔ تہٕ بہرحال اور چھُنہٕ اَسہِ وٕنکیٚس گژھُن۔ طیب، ال، چھُنہٕ حظ ال؟ ییٚلہِ نا لامٕچ سکوٗن گژھِ زبرِ سۭتۍ۔ ہا زبر ہا، مگر ہا چھُنہ میٖمَس پٮ۪ٹھ نظر کینٛہہ، اَمہِ پَتہٕ چھُ یہِ محتاج۔ ہا میٖم زبر ہم، کیٛاہ گوٚو؟ الحم، دال پیش، کیٛاہ گوٚو؟ وۄنۍ چھُنہٕ اَسہِ سُہ الگ الگ لیکھنٕچ ضوٚرَتھ کِہیٖنۍ۔ تَلہٕ حظ ییٚتٮ۪ن کیٛاہ کوٚروٕ تۄہہِ؟ لامَس چھِ زیر، مگر ییٚمِس لام، کٔژ لام چھِ اَسہِ؟ گۄڈٕنیُک چھُنہ تَتھ منٛز سکوٗن سان، محتاج۔ تہٕ دوٚیِم چھُ کھڑا زبر سان۔ گوٚو مےٚ چھُ اَکھ لام یَتھ لامَس سۭتۍ تہِ رَلاوُن۔ کِتھ پٲٹھۍ پَرٕ بہٕ سُہ؟ لام، لام زیٖر، لِل۔ پَتہٕ یُس مےٚ دوٚیِم لام کھڑا زبرِ سۭتۍ چھُ، لام کھڑا زبر، لا، کیٛاہ گوٚو؟ نہ، زبٲنی وولا کِنہٕ یُس أسۍ ییٚتٮ۪ن وٕچھِتھ چھِ پَران؟ وٕچھِتھ۔ لِلہ۔ فی الحال اکھ منٹ۔ اَمہِ پَتہٕ یُس وٕچھان، الحمدللہ، نعم۔ ہا زیٖر، ہِ، لِلہ۔ تَلہٕ حظ پٔرِو۔ وٕچھ، ییٚتٮ۪تھ چھِ أسۍ مُراد۔ یوٚتام پوٚر اَسہِ۔ اَمہِ پَتہٕ حظ چھُ یہِ رب العالمین۔ یہِ کِتھ پٲٹھۍ گژھِ یہِ؟ راہَس چھِ پٮ۪ٹھ کَنۍ زبر، یہِ چھُ اَسہِ اصوٗل پَیی وۄنۍ۔ را زبر را۔ مگر اَمہِ پَتہٕ پیٚیہِ مےٚ سۭتی نظر باہَس پٮ۪ٹھ۔ با کٔژ چھِ مےٚ تیٚلہِ اصوٗلن؟ گۄڈٕنیُک با کیٛاہ چھُ؟ ساکِن، یعنی محتاج، کٲشِر پٲٹھۍ۔ یہِ کٔمِس چھُ مۄٹہِ؟ یُس گۄڈٕنٮ۪تھ را گوٚو، گوٚو راہَس دَپان بہٕ، ہے، را زبر را، نہ، سُہ چھُ مےٚ گوٚمُت غلط۔ گوٚو، اَتٮ۪ن کیٛاہ توٚر فِکرِ؟ اِنسانَس چھُ کٲم کرنہٕ برٛونٛہہ گۄڈٕ دِنۍ نظر پانَس برٛونٛہہ کُن، مےٚ ما چھُ محتاج، ییٚمہِ سۭتۍ، یُس مےٚ أمِس سۭتۍ مدد چھُ دیُن۔ اَتھ منٛز چھِ واریاہ اصوٗل اَسہِ زِندگی ہِنٛدۍ تہِ، سوشل لایفہِ سۭتۍ تہِ تعلق تھٲوِتھ، کہِ بہٕ کَرٕ ہا یہِ کٲم، مگر مےٚ ما چھُ بٕتھِ کَنۍ تیُتھ ہمساے، ییٚمِس بِچارَس نہٕ یہِ چھُیی کھٮ۪نہٕ خٲطرٕ تہِ کِہیٖنۍ۔ یعنی اَمیُک اصوٗل تھاوُن۔ اَمہِ پَتہٕ چھُ لام، یہِ چھُنہ خٲلی، گوٚو الف کیٛاہ گوٚو؟ سِکِپ۔ لامَس پٮ۪ٹھ چھِنہ مےٚ وۄٹھ ژھٕنٕنۍ۔ گوٚو با لام زیٖر بِل۔ گوٚو ییٚتٮ۪تھ چھُ مےٚ تھاوٕنۍ نظر۔ را با زبر رب، با الف ختم لام، با لام زیٖر بِل، رب بِل۔ یہِ کیٛازِ کوٚر مےٚ الف ختم؟ آ، وانی صٲب۔ لامس کیٛاہ، لام کیٛازِ پوٚر تیٚلہِ؟ نہ، دٔپِو تُہۍ، الف تہِ چھُ محتاج، لام تہِ محتاج، یِم آیہِ زٕ محتاج، مےٚ کُس اکھ محتاج چھُ ؤنِو؟ مےٚ چھُ وَنُن یُس اینڈُک محتاج آسہِ۔ گوٚو با لام زیٖر بِل، رب بِل، عین الف زبر عا، رب العا، ل، ل، می، ن۔ مگر ییٚلہِ بہٕ ییٚتہِ رُکیوس، بہٕ کیٛاہ پَرٕ؟ عالمین، عال۔ طیب۔ اَمہِ پَتہٕ چھِ آسان أسۍ یِتھ پٲٹھۍ لیکھِتھ۔ یہِ آو اَسہِ ہر کَنہِ یَتھ منٛز، یہِ گژھِ نہٕ زیادٕ پرابلم کینٛہہ وۄنۍ۔ یَتھ چھِ ییٚتٮ۪ن پَتہٕ آیت حظ۔ تہٕ اصوٗلن چھُ آسان، یَتھ چھِنہٕ یَتھ، یہِ چھُ یِتھ پٲٹھۍ اصلی حظ۔ یَتھ، یہِ چھُنہ یہِ ال، اصلی یَتھ، ییٚلہِ تہِ تُہۍ وٕچھِو نا کانٛہہ تہِ ال، ال لیکھِتھ آسان، یُتھ تہِ تۄہہِ عربیَس منٛز چھُ نا ال، یِتھ پٲٹھۍ تُہنٛدِس اِنگلِشَس منٛز چھُنہ آسان THE، the. یہِ چھُ is equivalent to عربیَس منٛز آسان الف لام ال۔ یِتھ پٲٹھۍ تُہنٛدِس انگریزیَس منٛز چھُنہ لگان the, یعنی ڈیفِنِٹ آرٹِکل یَتھ تُہۍ وَنان چھِو، اَمہِ پَتہٕ آسہِ ہمیشہِ ناوُن۔ کیٛاہ آسہِ؟ The پَتہٕ یِن ؤرب، the پَتہٕ کیٛاہ یی؟ سیم چھُ آسان یہِ، the چھُ الف لام ال۔ اَمہِ پَتہٕ تہِ چھُ ہمیشہِ یِوان کانٛہہ نَتہٕ کانٛہہ اسمٕے۔ کیٛاہ چھُ یِوان تَمہِ پَتہٕ حظ؟ تۄہہِ چھُ واریاہ واضح گژھان حظ۔ اور یُس یہِ ال چھُنہ آسان، یہِ ال، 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 اَتھ الفَس چھُنہٕ آسان کٕہٕنۍ نِشٲنی وُمرِ تہِ کِہیٖنۍ۔ یہِ چھُ آسان ہمیشہِ خٲلی زبرو زیرو نِشہِ۔ وۄنۍ دَپہِ کانٛہہ مولوی صٲب، تُہُنٛد مُراد چھا یہِ چھُ الحمدُ، اَصٕل چھُ یہِ لفظ حمدُن۔ کیٛاہ چھُ یہِ؟ پَتہٕ چھُ یہِ پراپر ناوُن بَناونہٕ خٲطرٕ استعمال کیٛاہ گوٚو مےٚ؟ الحمدُ۔ تۄہہِ چھِ سمجھ یِوان؟ الحمدُ۔ یُس یہِ الف چھُ نہ حظ مولوی صٲب، تیٚلہِ کَتٮ۪ن آسہِ یہِ زبر؟ تۄہہِ چھِ سمجھ یِوان؟ تیٚلہِ کَتٮ۪ن آسہِ یہِ زبر؟ اصوٗلن چھَنہٕ یہِ زبر یَتھن کِہیٖنۍ۔ اصوٗلن چھُ یِتھ پٲٹھۍ۔ یہِ چھُ بسم اللہ الرحمن الرحیم الحمد۔ یہِ چھُ مےٚ ییٚتٮ۪ن چھُنہٕ مےٚ رُکُن۔ اگر نہٕ مےٚ ییٚتٮ۪ن رُک کِہیٖنۍ، بہٕ کیٛاہ پَرٕ تیٚلہِ سیوٚدُے؟ ہا یا زیٖر ہی، میٖم لام زیٖر مِل۔ یہِ الف گژھِ نا سِکِپ پانَے، کیٛازِ یہِ چھُنہ سُہ محتاج۔ میٖم لام زیٖر مِل۔ مطلب، بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین الرحمن۔ کیٛاہ چھُ یہِ؟ الرحمن۔ یہِ چھُنہٕ، مطلب، ییٚتٮ۪ن چھُنہٕ یہِ، اگرے بہٕ سیوٚدُے پَرٕ نا بہٕ ییٚتٮ۪ن، تیٚلہِ چھُنہٕ یَتھ الفَس کٕہٕنۍ زبر۔ یہِ زبر کیٛاہ چھُس بہٕ یَتھ پَران؟ ییٚلہِ مےٚ ییٚتٮ۪ن شاہ ترٛوو، یہِ ما چھُیی کینٛہہ، تیٚلہِ چھُ مےٚ یَتھ الف لام الَس پٮ۪وان ٹیمپرری زبر دِنۍ۔ اَتھ چھِ أسۍ وَنان، یہِ ہسا چھِ فتحتٌ عارضیہ، یعنی ٹیمپرری زبر۔ بہرحال، تۄہہِ چھُنہٕ اور گژھُن وُنہِ، اَسہِ چھُنہٕ یہِ کار کِہیٖنۍ۔ البتہ اَمہِ موٗجوٗب کہِ اگرے کانٛہہ یِکوَٹَے چھُنہ، اَسہِ چھُ وٕچھمُت واریاہ، مطلب، مولوی صٲب چھِ آسان سٲنۍ بٲے، تِم حظ چھِنہ بعض اوقات قرآن پَران ماہِ رمضانَس منٛز۔ ماہِ رمضان منٛز چھِ یِوان أکسٕے شاہَس منٛز پَرنہٕ پانٛژھ شےٚ آیتہٕ چھِنہ یِوان پَرنہٕ۔ تِم چھِ غلطی سان کیٛاہ پران؟ الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، ایاک نعبد و ایاک نستعین۔ شامت روونٕے کُنہِ جایہِ، مگر ہُتہِ چھُ آیتن اینڈ کِس حرفس حرفس سکوٗن بنٲیِتھ ژٹان، یہِ چھُ سُہ بالکل غلط کران۔ ییٚلہِ نہٕ بہٕ رُکیوسُے، تیٚلہِ کیٛازِ کرٕ بہٕ اینڈ کِس سکوٗنس؟ مطلب، ییٚتٮ۪ن چھُ لیکھِتھ الحمد للہ رب العالمین، چھُ اتہِ لیکھِتھ عالمی؟ نہ۔ وۄنۍ ییٚلہِ بہٕ رُکیووُس، شاہ پھُٹرووُم، تیٚلہِ پوٚر مےٚ میٖن۔ وۄنۍ ییٚلہِ نہٕ بہٕ شاہٕے پھُٹراوٕ، تیٚلہِ کیٛازِ کھٮ۪مس بہٕ نوٗنس زبر بِچارس؟ تۄہہِ چھا سمجھان؟ اصوٗلن منٛز چھُ مےٚ تیٚلہِ کیٛاہ پَرُن؟ الحمد للہ رب العالمین الرحمن الرحیم مالک یوم الدین ایاک نعبد و ایاک نستعین اہدنا الصراط المستقیم الی آخرہ۔ یعنی وننُک مُراد چھُ مےٚ ییٚتٮ۪ن، یُس أسۍ زبر چھِنہ ییٚتہِ تھاوان أسۍ حظ، یہِ چھُ آسان ٹیمپرری زبر حظ۔ تہٕ بہرحال، وۄنۍ چھُ اَسہِ ییٚتٮ۪ن، تُہۍ کٔرۍزیو کٲم، اَسہِ چھُ ہر آیتَس پٮ۪ٹھ کیٛاہ کَرُن؟ رُکُن۔ اَکھتُے اگرے کُنہِ جایہِ وقفِ جٲیِز چھُ آسان، وقفِ مطلق چھُ آسان، تَتٮ۪ن تہِ گژھِ رُکنُے، کیٛازِ فٲیدٕ چھُ تٔتھۍ منٛزٕے۔ تۄہہِ آو سمجھ حظ؟ فٲیدٕ چھُ رُکۍ رُکۍ پکنس۔ تیزرس منٛز چھُنہٕ فٲیدٕ کِہیٖنۍ، خاص کر ییٚلہِ أسۍ ہیٚچھنہٕ کِس مرحلس اندر آسو۔ تہٕ وۄنۍ چھِ یتھ أسۍ فی الحال ٹیمپرری زبر، أسۍ کیٛاہ پرو یتھ؟ الف لام پروا کِنہٕ الف را پرو؟ تیز أسۍ پرو الف لام کِنہٕ الف را؟ کیٛازِ؟ الفس حظ چھِ زبر فی الحال وۄنۍ، لامس نہ حظ چھِ نِشٲنی کٕہٕنۍ۔ راہس چھِ زٕ اَسہِ نِش۔ گۄڈٕنیُک را چھُنہٕ حظ اَتھ منٛز تہِ محتاج، یِتھ پٲٹھۍ لام چھُ محتاج، یِتھَے پٲٹھۍ چھُ لامس لَرِ پَنُن را تہِ محتاج۔ گوٚو اَسہِ کٔژ محتاج آیہِ؟ گۄڈٕنیُک محتاج کُس کوٚر اَسہِ؟ لام کوٚر اَسہِ وۄنۍ سِکِپ۔ را، أسۍ پَرو اَوَے ہمزہ را زبر ار، یا الف را زبر فی الحال ار، را ہا زبر رح، ارح، ما، میٖم کھڑا زبر ما، نِر، نوٗن پتہٕ چھُ الف، یہِ چھُنہٕ مےٚ پرنُے، لام تہِ چھُنہٕ پرنُے، کیٛازِ یَتھ تہِ چھُنہٕ کِہیٖنۍ، کیٛازِ وۄنۍ پرٕ ہا بہٕ الف لام، اَمہِ پتہٕ یُس مےٚ را آو نا بیٚیہِ تشدیٖد وول، یہِ چھُ نوٗن را زیٖر نِر، را زبر را، کیٛاہ گوٚو؟ نِر، ہا یا زیٖر ہی، نِر ہی، میٖم زیٖر مِ، نِررحیٖمِ۔ وۄنۍ ییٚلہِ بہٕ رُکیوس، بہٕ کیٛاہ پَرٕ تیٚلہِ؟ نِررحیٖم۔ طیب۔ اَسہِ ما اوس بانٛگ؟ نہ، وۄنۍ چھُ سہلٕے۔ تَلہٕ حظ پٔرِو، یہِ کیٛاہ گوٚو؟ شاباش۔ یہِ ہیٚکہِ یِتھ پٲٹھۍ تہِ اِنسان لیکھِتھ، یہِ چھُ خطِ عثمانی اَکھ آسان۔ یِتھ پٲٹھۍ تہِ ٲسۍ تن لیکھِتھ، ییٚتہِ چھِنہٕ کٕہٕنۍ فرق۔ ہیٚرمِس تہٕ بٔنِمِس منٛز چھا کینٛہہ فرق؟ یہِ چھُ میٖم کھڑا زبر، اَسہِ چھُنہ اوترَے پوٚرمُت۔ میٖم کھڑا زبر is equivalent to میٖم۔ گوٚو، اگرے بہٕ یہِ میٖم ژَٹَن، یہِ میٖم ژَٹَن، مےٚ توٚر فِکرِ، یۄس یہِ کھڑا زبر چھےٚ نا، یہِ چھُ آسان اِکوَلَنٹ ٹُو، یہِ زَن چھُ کانٛہہ حرف۔ کھڑا زبر چھُ اِکوَلَنٹ آسان زبر پلس الف۔ آو تۄہہِ سمجھ؟ گوٚو کھڑا زبر تہٕ یِتھ پٲٹھۍ چھِ ہِشی کتھا۔ یہِ چھُ اوترٕ چھُ اَسہِ ہیوٚچھمُت یہِ حظ۔ طیب۔ میٖم کھڑا زبر ما، لام زیٖر لی۔ کیٛاہ گوٚو؟ مالی۔ یہِ چھُ کاف، کاف زیٖر کہِ۔ کیٛاہ گوٚو؟ اکثر چھُ اَسہِ یہِ تۄہہِ تہِ یاد، یِم اَسہِ منٛز قرآن پرن وٲلۍ چھِ واریاہ طلاب، ماشاء اللہ، جزاہ اللہ خیر۔ اکثر چھِ مالکی کِہس واریاہ زیر سِکِپ کران، کھٮ۪وان۔ اَمِچ حق ادائیگی چھِنہٕ واریاہ قُرا وٕچھمٕتۍ أسۍ کران۔ یِم نا قُرا چھِ یِمو دَپان، یِم تُہۍ أسۍ پانہٕ ؤنۍ چھِ طلاب العلم أسۍ سٲری بِہِتھ۔ واریاہ چھِ پَران مالک یوم الدین، نہ، مالکی۔ یہِ کِہس بِچٲرِس پٮ۪ٹھ چھُ واضح ہمیشہِ زیر، یہِ چھُ ہمیشہِ عمرِ کھیٚمٕژ اَسہِ۔ اگر یہِ قیامت گژھِ، کَرِ یہِ کیفٕچ زیر دعویٰ، أسۍ پھسو اَتی سٲری۔ مالکی۔ کیفٕچ زیر گژھِ صراحتاً گژھٕنۍ، مالکی۔ أسۍ چھِ اکثر پَران مالک یوم الدین، مالک یوم الدین۔ یعنی کہِ اگرے کٲنٛسہِ وَنو، "ژےٚ کیٛاہ حظ بوٗزُتھ؟" دَپہِ، "کیٛاہ تام بوٗزُم تہٕ ژٕ پَکھ سیوٚدُے۔" ییٚلہِ نہٕ تٔمۍ بوٗزُے بِچور، پَتہٕ سُہ کیٛاہ وَنہِ؟ مالکی۔ ورتل القرآن ترتیلا۔ قرآن پَر ٹھٔہرِتھ ٹھٔہرِتھ۔ ترتیٖل چھُ مُراد اَمہِ کٮ۪ن وقوٗفَن دِ، مطلب، حقوٗق کر اَتھ ادا۔ حروٗفَن ہٕنٛدۍ حقوٗق، وقوٗفَن ہٕنٛدۍ حقوٗق، تِم کر ادا۔ علی کُلِ حال۔ کیٛاہ گوٚو یہِ؟ مالکی۔ شاباش۔ شاباش۔ یا واو زبر یو۔ یا واو زبر یو۔ یو۔ وٕچھ نا، یا واو زبر، ہمزہ واو زبر او، باو۔ تَلہٕ سٲری حروٗف پٔرِو یِکوَٹَے۔ واو ساکنس تھٲیِو بٕتھِ، الف پٮ۪ٹھ یہِ ہسا سٲری زبرٕ۔ او، بو، تو، ثو، جو، حو، خو، دو، ذو، رو، زو، سو، شو، صو، ضو، طو، ظو، عو، غو، فو، قو، کو، لو، مو، نو، وو، ہو، او، یو، یو۔ ایڈُک رلیو۔ یو۔ پتہٕ چھُ میٖم زیٖر مِ۔ یومِ۔ اَمہِ پتہٕ دِمو برٛونٛہہ کُن نظر أسۍ۔ الف چھُنہ محتاج۔ لام کیٛاہ چھُ اَمہِ پتہٕ؟ یہِ تہِ چھُ محتاج۔ دالس چھِ زیر۔ گوٚو اَسہِ کٔژ محتاج آیہِ میٖم ساکنہِ پتہٕ؟ ترٛےٚ۔ الف تہِ، لام تہِ، گۄڈٕنیُک دال تہِ۔ اَہَن حظ؟ گوٚو أسۍ کَتھ سۭتۍ رَلوو؟ میٖمٕچ زیر کَتھ سۭتۍ رَلہِ تیٚلہِ؟ میٖم دال زیٖر مِد۔ گوٚو یہِ تہِ گوٚو سِکِپ، یہِ تہِ گٔے سِکِپ۔ میٖم دال زیٖر مِد، یومِد۔ دال، پَتہٕ چھُنہ دوٚیِم دال اَسہِ زیرِ سان پَنُن وُنہِ موٗجوٗدٕے۔ دال یے زیٖر دی، نوٗن زیٖر نہِ۔ کیٛاہ گوٚو؟ یومِ الدیٖن۔ ییٚلہِ آیت چھِ، أسۍ کیٛاہ پَرو پَتہٕ؟ یومِ الدیٖن۔ طیب۔ یہِ چھُ ہمزہَس پَنٕنۍ زیر۔ چلو، بہٕ لیکھَس دَپان کہِ تَلہٕ گٔے نہٕ یَتھ ہمزہ کینٛہہ۔ تَلہٕ حظ پٔرِو یہِ۔ اَسہِ کیٛاہ کیٛاہ حرف چھُ وٕنکیٚس؟ ألفَس کیٛاہ چھِ؟ زیر حظ۔ آز گژھِ اِنشاء اللہ ژیر کینٛہہ اِنشاء اللہ۔ ہمزہَس کیٛاہ چھِ؟ زیر۔ یا کیٛاہ چھُ اَسہِ دِوان صٲب؟ تشدیٖد وول۔ گوٚو اَسہِ کٔژ یا چھِ تیٚلہِ؟ گۄڈٕنیُک یا چھا محتاج کِنہٕ چھُیی نہٕ محتاج؟ چھُنہ محتاج۔ گوٚو سُہ کَتھ سۭتۍ چھُ اَسہِ تیٚلہِ رَلاوُن؟ گوٚو تیٚلہِ چھُ اَسہِ ألِف وۄنۍ الگ پَرُن کینٛہہ، أسۍ چھُ ألفَس سۭتۍ یا تھاوُن رَلٲیِتھ۔ گوٚو ہمزہ یا زیٖر ای۔ یَتھ أسۍ کٲشِر پٲٹھۍ دَپان نا برونٛٹھ ألفہٕ یا زیٖر ای۔ اَصٕل چھُ آسان یہِ ہمزہ، ییٚلہِ زبر زیر آسہِ پَنٕنۍ تَتھ۔ ہمزہ یا زیٖر ای۔ ای۔ یا الف زبر یا۔ ای یا۔ ای یا۔ واضح گوٚو؟ یا کٔژِ لَٹہِ آو پَرنہٕ؟ دۄیہِ لَٹہِ۔ کاف زبر کا، ایاک۔ طیب۔ تَلہٕ حظ یہِ ہن پٔرِو۔ نوٗنَس چھِ زبر، عینَس چھِ سکوٗن۔ نوٗن، عین زبر، نع، نع۔ با پیش، بُ۔ زیوٗٹھ ہا کِنہٕ ژوٚٹ؟ نع، بُ۔ دال پیش، دُ۔ نعبُدُ۔ أسۍ ٲسۍ باقیَن طلابَن تہِ وَنان، کٔشیٖرِ ہِنٛز زبان، یۄس چھَنہٕ اَسہِ پَنٕنۍ کٲشِر زبان، أسۍ چھِ سٲری اَکی زبانہِ ہِنٛدۍ، چھِنہٕ حظ؟ کٔشیٖرِ ہِنٛدِ زبانہِ منٛز چھِ واریاہ کم تِم وٲڈ لَبنہٕ یِوان یَتھ منٛز زٕ پیش لَرِ لوٚڑ آسن۔ کٔشیٖرِ ہِنٛزِ زبانہِ منٛز چھِ یِوان واریاہ کم تِم وٲڈ لَبنہٕ، تِم الفاظ لَبنہٕ، یِمن اندر زٕ پیش لَرِ لوٚڑ چھِ، تِم چھِ واریاہ کم یِوان لَبنہٕ۔ صُبحس ٲسۍ کران کلاسس منٛز کتھ، مثال کے طور پر گُرُن۔ کیٛاہ چھُ؟ گُرُن۔ گاڈٕ گُرُن حظ۔ اتھ چھُ گافس تہِ پیش۔ یِم چھِ اَسہِ مگر واریاہ کم الفاظ۔ امہِ کہِ پریشٲنی سۭتۍ کیٛاہ چھُ گژھان اَسہِ کٲم؟ اَسہِ چھُ واریاہ وٕچھمُت أسۍ پنٕنۍ کٲشِر، أسۍ کیٛاہ چھِ کران، أسۍ کٲم ییٚلہِ غلطی سان پران چھِ، اَسہِ چھِ یہِ زٕ پیش، یِم زٕ پیش لرِ لوٚڑ چھِ اَسہِ گژھان گوٚب پرُن۔ اوے چھِ غلطی سان واریاہ پران، ایاک نعبد، نعبد، بو، یہِ بو چھُنہٕ بو۔ کیٛازِ دوٚیمِس پیشَس چھِ تِم کرنہِ کینٛہہ، گۄڈٕنِکِس چھِ تِم بالکل اَتھ پیشَس، مطلب، شۄنٛگنٲیتھٕے تھاوان۔ بودو، بو، بو۔ پیشٕچ شکل چھِ وٕٹھن منٛز کیٛاہ گژھان؟ گول۔ تَلہٕ حظ الف ہمزہ پیش، اُ، سیوٚد وٕٹھن تُہۍ چھُ اُ، بُ، تُ، ثُ۔ وۄنۍ کیٛاہ، وۄنۍ چھِ ییٚتٮ۪ن بُ، دُ، کیٛاہ چھُ یہِ؟ نہ، بُ، دُ، کیٛاہ؟ غلطی سان چھِ واریاہ پران نہ، بو، دو، بو، بو۔ بُ بجایہِ چھِ تِم بو پران۔ پتہٕ دَپان حظ یہِ دالس پٮ۪ٹھ کروس ٹھیٖک پٲٹھۍ واش۔ دُ۔ مگر بہُس چھِ تِم کھٮ۪وان دِوا صٲب حق پنُن۔ نعبد کیٛاہ؟ وجہ کیٛاہ چھُ؟ یۄس أسۍ کٲشِر پنٕنۍ زبان چھِ، اتھ منٛز چھِنہٕ زٕ پیش زیادٕ حروٗف لرِ لوٚڑ یِوان، واریاہ کم۔ وۄنۍ آسہِ کُنہِ علاقس ناو تہٕ سُہ آسہِ رلان، اکثر یِم أسۍ استعمال گژھان، تمہِ موٗجوٗب چھُ اَسہِ گژھان، کیٛازِ اَسہِ چھُ وٕچھمٕتۍ، اگر تُہۍ مثال کے طور پر دُنیہِکٮ۪ن، اَسہِ چھُ گۄڈٕ ییٚتہِ تہِ وٕچھان أسۍ، اَسہِ چھِ مطلب انڈیاہس منٛز تہِ چھِ أسۍ وٕچھان واریاہ تِم اشخاص، تِمن چھُنہٕ اَڑٮ۪ن تگان، مطلب، تِمن زن دپو، "آپ کہاں آئے ہو؟" دپہِ، "کاشمیر آئے ہیں۔" تِمن چھُنہٕ شیٖن تگان پرنُے۔ تۄہہِ چھُ وٕچھمُت؟ تِم چھِ کشمیٖر، چھِنہ ونان حظ؟ اتھ کیٛاہ مطلب؟ تِمن چھِ تتھ، تِمن ہٕنٛدۍ الفاظ۔ اچھا، اگر تُہۍ فلپاین گٔژھِو نا، فلپاین یتھ أسۍ ونان چھِ، فلپیٖن تہِ، فلپاین تہِ، تتہِ چھِ قرا، واریاہ قرا وٕچھمٕتۍ۔ تِم چھِ ییٚلہِ چھِنہ پران، تِم کیٛاہ چھِ پران؟ سورہ پران، "والشمس وضحاها، والشمس"، ہے، شمسہِ، والسم، سُہ چھُ شیٖنس پروننسیشن کس کران؟ کیٛازِ تِمن منٛز چھِنہٕ تِم حروٗف زیادٕ لبنہٕ یِوان۔ تۄہہِ چھِ ذہنس منٛز گژھان، عرب ممالکن منٛز گژھان، تِمن منٛز چھُ چ لفظٕے آسان۔ چاے، شاے، چاے، چاے، تِم ونان شاے، شاے۔ چلو، تِمن چھُ پنُن لفظ شاے۔ یِم حروٗف نہٕ اَسہِ چھِنہ، اَکہِ دۄہ ٲسۍ أسۍ، اگر تُہۍ، یہِ چھُنہ یَپٲرۍ فتانی، فتانی چھُ بوٗز علاقہٕ۔ مےٚ اوس برونٛہہ تصور پننہِ جایہِ نا، یِم الف با تا ثا چھِنہ اَسہِ یِم سکرپٹس، مےٚ اوس باسان اَسہِ چھُ عربی زبانہِ منٛز، بیٚیہِ چھُ فارسیَس منٛز، تہٕ بیٚیہِ چھُ یہِ سٲنِس اردوَس منٛز۔ اوس نا یی پننہِ جایہِ، بیٚیہِ چھُ کٔشیٖرِ منٛز، کٲشِرِ منٛز چھُنہ۔ مگر اورٕ چھِ دُنیاہَس منٛز تیٖژٕ زبانہِ۔ اگر تُہۍ گٔژھِو نا فتانی چھِ أسۍ یِوان یَپٲرۍ تھاے لینڈَس نزدیٖکٕے کنٹری، فتانی، فتانی۔ ہاں؟ یہِ حظ چھُ الگ مُلک۔ تَلہٕ حظ، یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ گوٚو؟ یہِ چھُ تِمن نِش لیٹر۔ بہٕ دَپَس، مےٚ یہِ کیٛاہ؟ دوٚپُکھ، نا۔ مےٚ دوٚپُس، کیٛاہ؟ بہٕ دَپَس، وَنان سُہ وَنان، مےٚ نہٕ یِوان سَمجھی۔ مطلب، یہِ چھُ غیٖن۔ نا۔ یَتھ تِم کَران کیٛاہ تام أنٛدری ٹاسا ہیوٗ۔ تِمن چھُ لیٹرٕے یُتھُے، اَتھ کیٛاہ کَرو أسۍ؟ پٔزی پٲٹھۍ ریلی۔ عارفیٖن اوس أمِس ناو، عارفیٖن وانی۔ مےٚ دوٚپ، ژٕ پَر یہِ۔ دوٚپُن، یہِ گوٚو غا، یہِ گوٚو نا۔ اَتھ کیٛاہ کَرو؟ تۄہہِ چھُو وٕچھمُت سیمسنگ؟ سیمسنگ چھِنہٕ حظ کورین؟ تِمن چھِ یہِ ناو، تَتھ آسہِ یِتھ پٲٹھۍ ییٚتہِ چھِ آسان کینٛہہ گُل پوش وغیرہ ناو چھِنہٕ حظ؟ یِتھَے پٲٹھۍ چھُ سیمسنگ، چھۄنگ چھۄنگ، کیٛاہ تام یِتھَے پٲٹھی۔ تِمن چھُ تِمو یِہوٚے واش ہیوٗ کوٚڑمُت انگریزی خٲطرٕ۔ تِمن چھِ پنٕنۍ لینگویجٕے تِژھٕے آسان۔ تِمن چھِنہٕ واریاہ حروٗف تَگان پَرٕنۍ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ بعضی اَسہِ تہِ گژھان ییٚتہِ نا، یہِ نعبُدَس پٮ۪ٹھ تھٲیزیو پوٗرٕ خیال تُہۍ۔ اَسہِ چھِ زَن اذان واتٕنۍ۔ نہ، نہ، وۄنۍ مۄکلٲو یہِ تہٕ أسۍ ییٚتی بیٚہمو پَتہٕ چھُٹی اِنشاء اللہ۔ اذان ہٮ۪کو لیٹ کٔرِتھ، حرج چھُنہٕ کینٛہہ، یہِ چھُنہٕ خۄفتن بیٚیہِ۔ ایاک، نماز پَرو برابر أسۍ اِنشاء اللہ 8:27۔ بُدُو، تَلہٕ حظ یہِ پٔرِو اَکہِ لَٹہِ۔ و، وۄنۍ چھُنہٕ تۄہہِ پَے۔ و ایاک۔ یِم ٲسۍ یِم طلاب اَسہِ سۭتۍ پَران نا، یِم ژٕ وَنو سُہ، یِم ٲسۍ طلاب علم اَسہِ سۭتۍ پَران یِکوَٹَے، تِم ٲسۍ پَتہٕ یِم کَتھٕ بِچٲرۍ ہیٚچھناوان۔ نستعینُ۔ تَلہٕ حظ پَتہٕ کیٛاہ پَرو؟ جلدی جلدی۔ نس، نوٗن سیٖن زبر، نس، تا زبر، تہ۔ نستہ۔ عین، یا چھُنہ محتاج۔ عین یا زیٖر عی، نوٗن پیش نو، عینو، نستعینو۔ پَتہٕ ییٚلہِ رُکو، أسۍ کیٛاہ پَرو پَتہٕ حظ؟ فیصل صٲب، نستعین۔ طیب۔ یہِ چھُنہ یہِ اہدِ، یہِ الفس چھے نہٕ اصلی زیر۔ یہِ چھُ فعلِ امر، امپریٹِو، یتھ چھُنہ ونان سُہ آرڈر چھُ یہِ۔ یہِ چھُ اصلی آسان ییٚلہِ یِکوَٹے یہِ پرنہٕ، یہِ کیٛاہ چھُ تیٚلہِ؟ نُہدِ، کیٛاہ چھُ یہِ؟ اگر أسۍ یہِ رُکوِ تیٚلہِ کیٛاہ چھُ پرُن اَسہِ؟ نستعینُہدِ۔ یِم ٲسۍ چھِنہ عرب پرنٹس آسان، تتہِ آسہِ یِتھ پٲٹھۍ لیکھِتھ۔ تۄہہِ چھُو وٕچھمُت الفن پٮ۪ٹھ آسان صادٕ کل بنٲیِتھ۔ صادٕ کل میٖنٕز گوٚو یعنی توسل کرُن، یعنی مطلب وصال کرُن، یعنی رلٲیتھٕے پکھ۔ یِم پَرٕ کِہیٖنۍ۔ علی کُلِ حال، وۄنۍ چھِ یۄس پننہِ حساب پَرٕ أسۍ۔ تَلہٕ حظ پٔرِو یہِ۔ اہدِ کیٛاہ؟ غلط ما چھُ؟ اہدِ۔ ہمزہ ہا زیٖر اہ یا الف ہا زیٖر اہ، دال زیٖر دِ، اہدِ۔ یہِ چھُنہٕ ہمزہ، یہِ چھُ الف۔ کیٛازِ یَتھ چھِنہٕ پَنٕنۍ یہِ زیر، یہِ چھُ ٹیمپرری زیر۔ نوٗن الف زبر۔ فی الحال کیٛاہ گوٚو یہِ؟ اہدنا، ییٚلہِ یہِ ژینَس لیکھِتھ۔ مگر أسۍ اَمہِ پَتہٕ برونٛہہ کُن دِژ نظر۔ اَسہِ چھُ واپس بیٚیہِ گژھُن، کیٛازِ اَسہِ چھُنہ ٲدۍ بٔلۍ نوٗنَس زبر پٔرِتھ، یَپٲرۍ چھُنہ محتاج آمٕتۍ أسۍ۔ الف ہا زیٖر اہ، دال زیٖر، کیٛاہ گوٚو؟ نوٗنَس چھِ زبر، الف چھُ خٲلی، بیٛاکھ الف تہِ چھُ خٲلی، لام تہِ چھُ خٲلی، صاد تہِ چھُ بِچارٕ محتاج، یہِ تہِ چھُ خٲلی۔ اَتھ چھِنہ زٕ صاد، گۄڈٕنِکِس چھُنہ سکوٗن حظ۔ گوٚو مےٚ کٔژ حرف چھِ تِم ترٛاوٕنۍ تیٚلہِ؟ یہِ تہِ، یہِ تہِ، یہِ تہِ، یہِ پَرن۔ گوٚو نوٗنہٕ صاد زبر نس، اہدِ نس، صاد زیٖر سی، وۄنۍ چھُنہ دوٚیِم صاد پَرُن، نس سی، را الف زبر را، نس سی را۔ تۄہہِ ٲسِو مےٚ دِژ نظر، تۄہہِ چھِ زبر، مگر اَمہِ پَتہٕ چھُ الف محتاج، لام چھُ محتاج، مُس، تہ، قی، مستقیمہ۔ نعم۔ موصوف صفت، نعم۔ طیب، طا الف پروا؟ لام پروا؟ الف کیٛازِ پرُن؟ کیٛازِ الف چھُ محتاج، تَمہِ پتہٕ چھُ مگر بیٛاکھ محتاج آمُت۔ زٕ محتاج ہیٚکو نہٕ پٔرِتھ۔ گوٚو طا لام زبر طل۔ طیب، صراط ال مُس، میٖمس سیٖن پیش مُس، میٖمس چھُ پیش، سیٖنس چھُ سکوٗن، تاہس چھِ زبر، گوٚو مُس تہ۔ کیٛاہ گژھِ یہِ؟ ژھوٚٹ ژھوٚٹ گژھِ کِنہٕ زیوٗٹھ زیوٗٹھ گژھِ؟ یِم چھِنہ پیش زبر، مُس تہ کِنہٕ مُستا؟ نہ، مُس تہ۔ قافس چھِ زیر، پتہٕ چھُ یا أمِس محتاج سۭتۍ۔ قاف یا زیٖر قی۔ اچھا، یہِ کیٛازِ زیٹھیو؟ یہِ زیٹھیو یے کہِ وجہ چھُنہ، اگرے قافس زیر ییٚتہِ چھِ قاف زیٖر قی، مگر یُس یا ساکن چھُ سۭتۍ، قاف یا زیٖر قی۔ اوترٕ چھُ اَسہِ پوٚرمُت، اگرے یے تھاوو سکوٗن سان سارنٕے سۭتۍ، ای، بی، تی، ثی، جی، حی، خی، دی، وی، ری، زی، سی، شی، صی، ضی، طی، ظی، عی، غی، فی، قی، یِہوٚے اکھ۔ کی، لی، می، نی، وی، ہی، ای، یی۔ نعم۔ مستقیم۔ وۄنۍ ییٚلہِ رُکو، تیٚلہِ کیٛاہ پَرو؟ مستقیم۔ ٲخری آیتہٕ چھِ زٕ چھِ اَسہِ اِنشاءاللہ۔ یہِ چھِ صاد، ہاں؟ صادس چھِ زیر، راہس چھِ زبر۔ صِرا الَّ ذیٖنَ۔ تَلہٕ حظ یہِ پٔرِو۔ صاد زیٖر صِ۔ را، الف یا پَرنہٕ کِنہٕ کِہیٖنۍ نہٕ پَرنہٕ؟ یہِ یا پَرنہٕ کِنہٕ نہٕ؟ شاباش۔ کیٛازِ یی نہٕ پَرنہٕ تہٕ پَرنہٕ کیٛازِ یی؟ کیٛازِ راہس برونٛٹھ چھُ زبر، یعنی الفس چھُ سکوٗن، اَمہِ برونٛٹھ چھُ زبر، یی نہٕ اَصٕل پٲٹھۍ پَرنہٕ۔ صِرا، بیٚیہِ گژھِ ہمیشہِ تھاوُن، ییٚلہِ الف چھُنہ محتاج آسان، یہِ چھُ یِوان تیٚلی پَرنہٕ ییٚلہِ أمِس برونٛٹھ زبرٕے یوت آسہِ۔ یہِ چھُنہٕ مانان زیرن تہٕ پیشن، یہِ وَنہِ تُہۍ تھٲیِو مےٚ ییٚتی، بہٕ روزٕ بۄچھِ، مگر تُہُنٛد رَٹہٕ نہٕ۔ یہِ چھُنہٕ زیرن تہٕ پیشن ہُنٛد، یہِ نہ زیرن تہٕ پیشن ہُنٛد رَٹان، یہِ کُن چھُ صرف رَٹان؟ زبرن ہُنٛد۔ کیٛازِ یہِ چھُ رَٹان پننی خاندانُک۔ کیٛازِ اَسہِ چھُنہ پوٚرمُت اوترٕ زبر تہٕ کھڑا زبر تہٕ الف، یہِ چھُ کُنُے آسان، اَکی خاندانُک۔ یاد چھا تۄہہِ اوترٕ؟ اوترٕ وَنیٛاو اَسہِ زبرِ کوٚر اوترٕ کیٛاہ اَسہِ؟ تہٕ بَنیو کھڑا زبر۔ سُے کھڑا زبر چھُنہ الفٕ زبر، یہِ چھُ آسان اَکی خاندانُک۔ یہِ چھُ دَپان، ہے، بہٕ چھُس پنٛنٮ۪ن یوت خاندان وٲلۍ رَٹان، مےٚ کَتہِ چھُ بٔلۍ منٛدچھاوُن پَہَن۔ پَتہٕ آسن پَگاہ پامہٕ بوزنہِ، تہٕ اس لیے یَتھ بہٕ نہ سا رَٹٕے باقیَن ہُنٛد۔ تا، را، الف زبر، را۔ یہِ چھُسو تۄہہِ بہٕ اَمہِ موٗجوٗب یِم کَتھٕ وَنان، تاکہِ اَمہِ انداز روزِ تۄہہِ یہِ یاد۔ تُہۍ چھِو مےٚ کیٛاہ سَمجھ یِوان؟ نہ۔ را الف زبر را، صِرا۔ تۄیَس چھِ زبر، اَمہِ پَتہٕ چھُ الف محتاج، چھا کِنہٕ نہٕ؟ لام چھا محتاج کِنہٕ کِہیٖنۍ چھُنہٕ؟ کٔژ لام چھِ؟ گۄڈٕنیُک چھُنہ محتاج، وۄنۍ کٔژ محتاج آیہِ مےٚ مالا صٲب؟ کُس کُس؟ اَکھ آو الف تہِ محتاج، بیٚیہِ چھا لام تہِ محتاج۔ بہٕ پَرٕ نا الف تیٚلہِ؟ نہ، مےٚ چھُ دوٚیِم محتاج پَرُن۔ گوٚو طا لام زبر طل، صِراطَل۔ لامس چھِ پتہٕ پنٕنۍ زبر، لام زبر لَ، صِراطَ لَ، ذال یا زیٖر ذی۔ واریاہ تیز پکان۔ کُنہِ ساتہٕ چھِ یِوان اَسہِ سوشل میٖڈیاہَس پٮ۪ٹھ قرات، ماشاء اللہ، بڑٮ۪ن بڑٮ۪ن قارین ہٕنٛز۔ أڑۍ چھِ دَپان، ہے یارٕ، ییٚمۍ ہے غلط پوٚر قرآن، اَسہِ نہٕ یِتھ پٲٹھۍ پوٚرمُتُے چھُ۔ تِم چھِ پَران بعض اوقات، تہِ چھُ صحیح تہِ بالکل غلط۔ أسۍ چھِنہ پَران، صراط الذين أنعمت عليهم۔ تِم چھِ پَران، صراط الذين أنعمت عليهم۔ تِمن چھُ یہِ ہُم، اور یہِ چھُ صحیح قرات، مگر تیٚلہِ چھِ صحیح قرات ادا کَرٕنۍ، یہِ چھُنہٕ پریشٲنی کینٛہہ۔ طیب، اَڑٮ۪ن نِش چھُ، أسۍ چھِنہ پَران یہِ صاد، تِم چھِ پَران یہِ زا آواز۔ تِمن، یہِ چھُ، اَسہِ چھُ اصوٗل سیٖن، زا تہٕ صاد، یِم چھِ ترٛےٚ حرف اَکی مخرج پٮ۪ٹھ نیران۔ أسۍ چھِ سیٖنَس تہٕ صادَس تھاوان، اَسہِ چھِنہ سیٖنَس تہٕ صادَس لَرِ لوٚر آواز پَنٕنۍ۔ وۄنۍ چھِ سیٖن یۄس، اَسہِ چھِ وَنان مرقق، یعنی یہِ چھُ باریٖک یِوان پَرنہٕ، صاد چھُ یِوان پَرنہٕ مفخم پوٗرٕ موٚٹ، یعنی ٲس بٔرِتھ۔ تِم چھِ کران زے، تِم چھِنہٕ پرنٕے صراط، تِم چھِ پران زِراط الذین۔ تِم کیٛاہ چھِ پران اَتھ؟ زِراط الذین، مگر پوٗرٕ پران زِ۔ یہِ ووٚن مےٚ اَمہِ موٗجوٗب کہِ قرات ییٚلہِ چھُنہ کانٛہہ بوزان، دٔستی گژھِ تٔمِس لاگٕنۍ، ہے، یہِ چھا کانٛہہ مُجرا، یہِ چھُنہٕ اَسہِ ییٚتہِ، أسۍ ٹٹاری کھسان۔ قراتن چھِ پنٕنۍ الگ الگ سٹایل اور تِم سارے قرات چھِ انشاءاللہ متفق علیہ، سارے چھِ صحیح۔ نعم۔ علیہم۔ غیر المغضوب علیہم۔ بس، یہِ چھُ لاسٹُک حرف، انشاءاللہ۔ یہِ چھُنہ وۄنۍ پننہِ حساب کیٛاہ چھُ لیکھِتھ یہِ ولا؟ مگر ییٚلہِ پتہٕ أسۍ نظر دِژ الف، لام، ضاد الف ضا، لامس چھِ تشدیٖد، بیٚیہِ چھَس زیر، یاہس چھِ سکوٗن، نوٗنس چھِ زبر۔ تَلہٕ حظ کِتھ پٲٹھۍ گژھِ یہِ؟ یَتھ تہِ چھِ ولا الض۔ واو زبر، لامس چھُ زبر مگر الف چھُنہ محتاج۔ یَپٲرۍ چھُنہ بیٛاکھ الف محتاج، یَپٲرۍ چھُنہ لام تہِ محتاج، یَپٲرۍ چھُ کۭتیٛاہ آیہِ اَسہِ محتاج؟ اَکھ، زٕ، ترٛےٚ تہٕ ژور۔ ییٚمِس تہِ گٔے چھُٹی، چھُٹی۔ کُس یی پَرنہٕ تیٚلہِ؟ لامہٕ ضاد زبر لض۔ ضادس چھُنہ پتہٕ الف سۭتۍ، مگر یورٕ چھُس لام، وٕچھِو یہِ کِتھ پٲٹھۍ چھُ اندر، یہِ کِتھ پٲٹھۍ چھِ أسۍ پران۔ یِہوٚے چھُ اختتام انشاءاللہ۔ ضاد زبرِ سان، پتہٕ چھُ الف سۭتۍ، پتہٕ چھُ لامَس پَنٕنۍ سکوٗن، چوٗنٛکہِ یہِ چھُ گرٛیمٹِکل اَکھ روٗل اَکھ۔ کانٛہہ تہِ ہیٚکہِ یہِ ؤنِتھ حض، ییٚتٮ۪ن کیٛازِ گوٚو تیٚلہِ اَکھ لام سِکِپ، اگر أسۍ زٕ چھِنہ محتاج۔ چوٗنٛکہِ یہِ چھُ گرٛیمٹِکل روٗل اَکھ، یَتھ أسۍ چھِنہ مَدِ لازم آسان۔ یہِ پَرِ تۄہہِ اِنشاء اللہ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ رۄبہٕ سُنٛد یَژھُن آسہِ۔ ییٚتٮ۪ن ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ، یہِ سِکِپ، یہِ اَکھ، یہِ ہسا یہِ لام، یہِ اَکھ الف ہٮ۪کو نہٕ سِکِپ کٔرِتھ أسۍ کِہیٖنۍ حض، کیٛازِ یہِ چھُ مَدِ لازمی کہِ لحاظ أسۍ پَران۔ ضاد الف زبر ضا۔ أتھۍ سۭتۍ چھُ یہِ لام تہِ پَرُن، سُہ کیٛاہ گژھِ تیٚلہِ؟ ضال۔ پَتہٕ چھُ لام یا زیٖر، لی، نوٗن زبر نہ۔ تُہۍ چھِو حض یہِ کُنہِ نظر؟ ولد، أکِس یَتھ ضادَس سۭتۍ تھوٚو اَسہِ واو زبر وا، لام ضاد زبر لد۔ یوٚتام چھِ ولد ضال لی نہ۔ پَتہٕ ییٚلہِ أسۍ اینڈَس رُکو، أسۍ کیٛاہ ٲسۍ؟ ولا الضالین۔ لامَس چھِنہ تشدیٖد۔ پَتہٕ چھِ أسۍ یہِ، مطلب، أتھۍ سۭتۍ تھاوان یِتھ پٲٹھۍ رَلٲوِتھ، کِتھ پٲٹھۍ؟ ضا۔ یہِ گوٚو ٹچ، ژھیوٚن یہِ، ژھٮ۪ن یَتھ نِش۔ ژھٮ۪ن گوٚو کِنہٕ نہٕ؟ نہ، کَتہِ؟ اَتھ چھُنہ ٹچ دِتھٕے حض۔ کٔتھۍ پٲٹھۍ یہِ چھُ ییٚتٮ۪ن سَمجھن خٲطرٕ، یہِ چھُ ساوُنٛڈ أتھۍ پٮ۪ٹھ نیران۔ تہٕ علیٰ کُلِّ وٕنہِ چھِنہٕ مخارجن ہُنٛد ہُہ مَدن وَدن ہٕنٛز پریشٲنی تام ہیٚچھِنۍ أسۍ کینٛہہ۔ یہِ ہن گوٚو تۄہہِ کٕلیر۔ ولا الضالین۔ اور انشاءاللہ پَتہٕ چھِ أسۍ اَتھ دُعا پَران کیٛاہ اینڈَس؟ آمیٖن۔ آمیٖن چھُنہٕ سورۃ الفاتحُک حصہٕ، آمیٖن چھُ ایکسٹرا۔ آمیٖن چھُنہٕ قرآنُک لفظ، یہِ چھُ پَتہٕ آمیٖن أسۍ دُعا کہِ لحاظ آمیٖن کَران کہِ رۄبا یہِ کَر استجابت، اَتھ کَر، یہِ کَر قبوٗل، یعنی استجب۔ نعم۔ تہٕ اُمید چھِ انشاءاللہ قدرِ آسہِ گوٚمُت، مطلب، ہیٚجہِ کَرنُک اَکھ انداز آسہِ، یِم اَسہِ کینٛہہ بُزرگ چھِ یا یِم نٔے اَسہِ طُلاب چھِ، یِمَن نہٕ وۄنۍ قرآن سۭتۍ جیسے زیادٕ لۄے کھۄے چھِ وقتہٕ کہِ لحاظ روٗزمٕژ کِہیٖنۍ۔ تہٕ انشاءاللہ اُمید چھِ اللہ تعالیٰ دِنۍ اَسہِ اخلاص، بیٚیہِ دِنۍ پَتہٕ صحیح پٲٹھۍ قرآن پَرنُک توفیٖق۔ هذا وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين۔ اور انشاءاللہ یُس وۄنۍ نوٚو اَسہِ برٛٮ۪سوار چھُ پروگرام، تَمہِ دۄہ آسہِ سیوٚد سیوٚد اَسہِ وۄنۍ تجویٖدَس پٮ۪ٹھ کَتھ کَرٕنۍ بإذن اللہ۔ تہٕ تَتھ منٛز چھُ وۄنۍ اَسہِ پوٗرٕ کنسنٹریشن کَرٕنۍ۔ اور